بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. الطيبين الطاهرين المعصومين ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وواعدنا موسى 30 ليلة وأتممناها بعشر فتم ميقات ربه 40 ليلة. صلوات. اللهم صل على محمد وآل محمد. پروردگار عالمینس کُن چھُ شُکر بجا اَنان، خداین دیُت توفیق یتھ ماہِ ذی قعدہ کِس شبِ جمعہس پٮ۪ٹھ أکِس مومنہٕ سٕنٛدِس 40مِس، 40 شب گٔے أمِس بُزرگوارس اسہِ نِش جُدا گٔمتِس۔ امے باپتھ چھِ أمۍ سٕنٛدیو پسماندگانو یہِ مجلس حضرت سید الشہداء علیہ الصلوۃ والسلام یتھ جایہِ خدایہِ سٕنٛدِس گرس منٛز برپا کوٚرمُت۔ پننِس پانس کرٕ کینٛہہ نصیحت، انشاءاللہ تُہنٛدِ باپتھ آسن تذکرات، یۄس زن سورہ اعرافٕچ 143ہِم آیہِ تلاوت کٔرٕم۔ خداوند کریم چھُ یتھ آیہِ کریمس منٛز حضرت موسیٰ کلیم اللہ سٕنٛز ذکر فرماوان۔ یُس موسیٰ کلیم اللہ خدایس سۭتۍ اوس کتھ کران، خدایس سۭتۍ اوس دربار کران، کوہِ طورس پٮ۪ٹھ اوس گژھان تہٕ خداوند کریمس سۭتۍ اوس ہم کلام سپدان۔ خداوند کریم اوس مختلف طریقو جناب موسیٰ علیہ السلامس سۭتۍ، گاہے کُلہِ مٔنٛزۍ، گاہے آواز ٲس گژھان پہاڑو منٛز، گاہے کُلیو منٛز، تہٕ کتھ آسہٕ گژھان جناب موسیٰ علیہ الصلوۃ والسلام۔ أمۍ سٕے جناب موسیٰ علیہ السلامس چھُ خداوند کریم اکہِ دۄہ دعوت فرماوان کوہِ طورس پٮ۪ٹھ، اے موسیٰ، ژٕ یہِ مےٚ نِش 30 شبن، 30 دۄہن یہِ ژٕ مےٚ نِش، مےٚ سۭتۍ کر دربار، مےٚ سۭتۍ کر کلام۔ جناب موسیٰ علیہ الصلوۃ والسلام ییٚمہِ آیہِ ہٕنٛدِ ذٔریعہٕ اسہِ یہِ خبر دِوان، وواعدنا موسیٰ 30 لیلة۔ خداوند کریمن دیُت 30 دۄہن ہُنٛد وعدٕ جناب موسیٰ علیہ السلامس۔ وأتممناها، ییٚمہِ ساتہٕ یِم 30 شب تمام گٔے، خدا صٲبن دوٚپُس، وأتممناها بعشر، بیٚیہِ 10 ہُرراوُس۔ 30 گٔے ژےٚ تکمیٖل، وۄنۍ ہُرراوُس بیٚیہِ 10۔ فتم میقات ربه 40 لیلة، یوٚتانٮ۪تھ وٲتۍ 40 شب۔ یِمن 40 شبن روٗد پروردگار عالمین جناب موسیٰ علیہ السلام سُنٛد میزبان تہٕ حضرت موسیٰ علیہ السلام روٗد بحیثیت مہمان۔ خداوند کریم اوس أمِس سۭتۍ مختلف کلام کران۔ امہِ پتہٕ کوٚرنس 40 شبہِ، ہم کٔرنس کتاب عطا، ہم کوٚرنس الواح، ہم کوٚرنس دستِ ید بیضا۔ نو معجزٕ کٔرۍ خداوند کریمن، یہِ زن رٮ۪وایتن منٛز چھُ نظرِ گژھان حضرت موسیٰ علیہ السلامس۔ مگر زٕ سوٗزنس أتتھٕے، ہم دِژنس کتاب، ہم دیُتنس ید بیضا۔ ید بیضا چھِ ونان تتھ دستِ مبارکس، یُس زن یِتھ پٲٹھۍ اوس جناب موسیٰ علیہ السلام پننِس گیریبانس منٛز تراوان، اورٕ اوس کڑان تہٕ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ اوس دستِ مبارک آسان تابان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِمن 40 شبن منٛز پیوٚو خداوند کریمس حضرت موسیٰ سٕنٛدِس اُمتس مختلف امتحانات، مختلف امتحانات۔ کیازِ أمِس اوس اکھ پِتُر بوے یا ماستُر بوے، حالا اختلافی روایات چھِ، پِتُر بوے اوسا کِنہٕ ماستُر بوے اوس، اکھ بوٚڑ بارٕ عٲلِم تہٕ فٲضِل، یس ناو اوس سامری، ییٚمۍ زنہٕ جناب موسیٰ علیہ السلامس ییٚمہِ ساتہٕ تہِ تبلیغٕچ ضروٗرت ٲس پٮ۪وان، لوٗکھ ٲسۍ یِوان، "موسیٰ، اَسہِ حظ گوٚژھ خۄداے سٕنٛدِ اکھ کانٛہہ وَنُن۔" حضرت موسیٰ علیہ السلام اوس گاہے پانہٕ گژھان، گاہے اوس پننِس بٲیِس حضرت ہارونس سوزان، گاہے اوس کینٛژن محلن سوزان سامریس تہِ تبلیغ کرنہٕ باپتھ۔ أمِس تہِ ٲس سٮ۪ٹھاہ علمی صلٲحیت۔ توے چھُنہٕ علمٕے یوت پرُن چھُنہٕ کٲفی، یوٚتام نہٕ علمس عمل آسہِ۔ اکھ علم چھُ انسانس خۄدایس نزدیٖک واتناوان، بیٛاکھ علم چھُ انسانس خۄدایس نِش دوٗر کران۔ اگر انسانس علمس پٮ۪ٹھ عمل آسہِ نہٕ، یہِ چھُ حجابِ اکبر بنان، یہِ چھُ أمِس تکبرس منٛز گرفتار کران، یہِ چھُ أمِس ہم ہستی منٛز گرفتار کران۔ أمِس چھُنہٕ پتہٕ فکرے تران خۄداے کیٛاہ گوٚو، أمِس چھُنہٕ پتہٕ فکرے تران، نعوذ باللہ، پیغمبر کیٛاہ گوٚو۔ یہِ چھُ پتہٕ دعویٰ کران، یِتھ پٲٹھۍ شیطانن بدبختن سٮ۪ٹھاہ تھوٚد علم اوسُس، حتیٰ ملائکن تانۍ اوس درس ونان۔ تُہۍ کٔرِو انداز، ملائکن تانۍ، مگر پننِس علمس پٮ۪ٹھ ٲسٕس نہٕ عمل۔ تِتھ پٲٹھۍ گوٚو گرفتارِ بلا، ٲخٕر لوٚگ خۄدا صٲبسٕے مُقابلہٕ۔ دوٚپنَس، "خۄدا صٲبا، بہٕ نہ حظ کرے نہٕ سجدٕ۔" دوٚپنَس، "خبر کیازِ کرکھ نہٕ سجدٕ؟" دوٚپنَس، "جناب، بہٕ چھُس نا نارٕ پٮ۪ٹھ پٲدٕ گوٚمُت۔ حضرت آدم بنووتھن ژےٚ میٚژِ پٮ۪ٹھ، نار چھُ میٚژِ کھۄتہٕ تھوٚد۔ ییٚمی خۄدایَن پٲدٕ کوٚر، تٔسۍ خۄدایَس وۄنۍ یورَے دَپان، نہ جناب، نار چھُنا میٚژِ کھۄتہٕ تھوٚد، بہٕ کَرٕ نہٕ میٚژِ سجدٕ کینٛہہ، کیٛازِ بہٕ چھُس افضل میٚژِ کھۄتہٕ۔ ییٚمی خۄدایَن پٲدٕ کوٚر، ییٚمی خۄدایَن علم عطا، تٔمۍ سٕے خۄدایَس مُقابلہٕ گوٚو اِستاد۔" گاہے چھُ اِنسانَس یِہوٚے علم نابوٗد کران، گاہے چھُس یِہوٚے علم اِنسانَس انتہائی معرفت کٮ۪ن تِمن اصوٗلن تانۍ واتناوان، ییٚمہِ باپتھ خۄدایَن چھُ پٲدٕ کوٚرمُت۔ توے چھُ ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم اسہِ وِزِ وِزِ یاد دِوان، "أدبوا أولادكم على ثلاثة خصال"، پننٮ۪ن بچن دِیِو ترٛیٚیو چیٖزو سۭتۍ ادب یاد۔ "حب نبيكم صلى الله عليه وآله وسلم"، پیغمبر سٕنٛز زندگی دِیوُکھ یاد۔ "وحب أهل بيته"، اہلِ بیتن ہٕنٛز سیرت تہٕ زندگی دِیوُکھ یاد۔ "وتلاوة القرآن"، قرآنٕچ تعلیٖم دِیوُکھ یاد۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، ییٚمِس زن خۄدایَن علم الاولین والآخرین اوسُن عطا کوٚرمُت، مگر تمہِ پتہٕ وٕچھِو تٔمۍ سُنٛد تواضع، تٔمۍ سٕنٛز نرمی، تٔمۍ سُنٛد حلم، تٔمۍ سُنٛد علم، تٔمۍ سُنٛد تقویٰ، تٔمۍ سٕنٛز معرفت۔ تمہِ پتہٕ وٕچھِو أکِس لحظس چھُ خۄداوندِ کریٖمس دپان، "خۄدایا، یِنہٕ مےٚ أکِس لحظس پانس پٮ۪ٹھ واگُزار کرکھ، اگر مےٚ أکِس لحظس پنٕنۍ رحمت ژٕ مےٚ تھوٚد تُلکھ، بہٕ پیغمبر لگہٕ کتھ؟ بہٕ ہٮ۪کہٕ نہٕ اتھے یِمہٕ نہٕ بہٕ کُنہِ۔" اگر أکِس لحظس، یعنی لحظہٕ چھِ ونان اوٚش ٹور أچھ ٹٲرِس پٮ۪ٹھ ترٛاونس۔ دوٚپنس، خۄدایس کران عرض، پروردگارا، اگر ژٕ اتھ أکِس لحظس مےٚ پیغمبرس پننہِ رحمت نِش دوٗر کرکھ، بہٕ پیغمبر یِمہٕ نہٕ اتھے، بہٕ کوٚت گژھٕ؟ ییٖژ چھےٚ خۄداوندِ کریٖم سٕنٛز معرفت ٹٲٹھِس حبیٖبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حق اوس تھاوان، یہِ گوٚژھ تمامو کھۄتہٕ تکبر کرُن، مگر کُنہِ جایہِ وٕچھِو نہٕ تُہۍ تٲریٖخ اسلامس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ کٲنٛسہِ مُقابلہٕ تکبر کوٚرمُت۔ حتیٰ یِم زن سٮ۪ٹھاہ پتھ ٲسۍ پیغمبر، حق تہِ اوس، مگر تمہِ پتہٕ تہِ اوس پیغمبر پرٛٮ۪تھ أکِس برونٛہہ کنہِ تواضع کران، نرمی کران۔ حتیٰ توے چھِ رٮ۪وایتن منٛز سلام کرٕنۍ چھِ انسانس امہِ تکبر نِش نجات دِوان۔ اگر انسان سلام کرِ لۄکٹِس تہِ تہٕ بٔڑِس تہِ، گوٚو اتٮ۪تھ چھُ أمۍ سٕنٛز یہِ سلام کرٕنۍ دلالت کران، مےٚ نہ چھُنہٕ تکبر۔ یہِ چھِ اکھ علامات انسانس تواضع، نرمی ہٕنٛز۔ ییٚلہِ انسانن گردن اوٚڑ پھوٚٹ تھوٚد تھوو، ہُے علی محمد کری، غلام محمد کری، حٲج صٲب کری، مےٚ کرِ سلام، یہِ چھُ تکبر۔ گوٚو علامات انسانس گژھِ پٲنۍ پانے فکرِ ترُن، بہٕ ما چھُس تکبر کران؟ خۄدایس مُقابلہٕ ما چھُس تکبر کران؟ پیغمبرس مُقابلہٕ ما چھُس تکبر کران؟ وۄستادس مُقابلہٕ ما چھُس تکبر کران؟ مٲلِس ماجہِ سامنے، مٲلِس ماجہِ مُقابلہٕ ما چھُس تکبر کران؟ پننٮ۪ن بُزرگن مُقابلہٕ ما چھُ، یعنی پرٛٮ۪تھ أکِس ہیٚکہِ پننہِ پننہِ معیار مُطابق وٕچھِتھ، بہٕ ما چھُس تکبرس منٛز گرفتار۔ السلام علیکم۔ حتیٰ ییٚتٮ۪تھ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم تمامن صحابین تمنا کوٚر، صحابیو اکہِ لٹہِ کرہو أسۍ پننِس ٹٲٹھِس حبیبس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٲریٖخ لیکھان، کُنہِ جایہِ دِژ نہٕ پیغمبرن سبقت کرنہٕ یِمن سلام کرنس۔ ہمیشہِ اوس یورے محمد رسول اللہ صلی اللہ علیہ وسلم پیش پیش سلام آسان۔ تُہۍ کٔرِو انداز۔ یہِ چھُ اسہِ ہیٚچھناوان، ادب ہیٚچھناوان۔ توے ووٚن خداوند کریمن قرآن مجیدس منٛز کٔرِن ثنا تہٕ تعریف کٔرِن، دوٚپنس، "انک لعلی خلق عظیم یا رسول اللہ"، چٲنۍ اخلاق چھِ سٮ۪ٹھاہ بٔڑۍ۔ ییٚلہِ خداے کُنہِ چیٖزس بوٚڑ ونہِ، تتٮ۪تھ ہٮ۪کو نہٕ أسۍ تصورٕے کٔرِتھ۔ خداوند کریم ییٚلہِ کُنہِ چیٖزس ونہِ، "چٲنۍ اخلاق چھِ بٔڑۍ"، خدایس بوٚڑ چھُنہ، ییٚلہِ خداے کُنہِ چیٖزس بوٚڑ ونہِ، اتٮ۪تھ گژھِ وٕچھُن، یہِ کِتھ پٲٹھۍ چھُ پننِس ٹٲٹھِس حبیبس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ثنا تہٕ تعریف کران۔ شیطانن کٔژن تام ساتن گوٚو پروردگار عالمین سٕنٛدِس محضرس منٛز، خداے سٕنٛدِس رحمتس منٛز تیٖژ کٔرٕن عبادت، مگر ٲخٕر کوٚرُن أکِس لحظس کوٚرُن، "ابا واستکبر وکان من الکافرین"۔ أکِس لحظس کوٚرُن خداے سٕنٛدِس حُکمس اِنکار۔ دوٚپنس، "خداے، ژٕ چھُہم مالک تہِ، ژٕ چھُہم رازق تہِ، سورُے چھُ، مگر یتھ حُکمس کرے نہٕ تعمیٖل۔ یُس ژٕ ونان چھُکھ، ژٕ کر سجدٕ، نہ حظ، امہِ بغٲر سورُے مانے بہٕ، بہٕ مانے نہٕ۔ کیوں حظ؟ بہٕ چھُس نہ حظ نارٕ پٮ۪ٹھ پٲدٕ گوٚمُت، نار چھُنہ میٚژِ کھۄتہٕ افضل۔" خدا صٲبن دوٚپُس، "دفع گژھ میانہِ رحمت منٛز، دوٗر گژھ، ژےٚ کوٚرتھ مےٚ مُقابلہٕ تکبر۔" حضرت موسیٰ علیہ السلام تہٕ وسلام، یہِ اسہِ سارنٕے ہیٚچھناوان، انسان گوٚژھ نہٕ تکبرس منٛز گرفتارِ بلا گژھُن۔ حتیٰ بعضی رٮ۪وایتن منٛز آمُت، یِہوٚے حضرت موسیٰ کلیم اللہ ییٚلہِ خدایس سۭتۍ اوس گژھان کوہ طور، پتہٕ اوس کلام کران، گٲنٛٹہٕ وادن اوس مناجات کران۔ پتہٕ دوٚپُس اکہِ دۄہ خداوند کریمن امہِ رٮ۪وایتہِ موٗجوٗب، "موسیٰ، پگاہ اگر یِکھ مےٚ سۭتۍ کلام کرن، مگر اتھ چھِ شرط۔" "پروردگارا، کیٛاہ شرط چھُ؟" دوٚپنس، "یُس زن چانہِ کھۄتہٕ بدتریٖن مخلوقات آسہِ، ییٚمہِ سٕنٛدِ کھۄتہٕ ژٕ افضل آسکھ، سُہ أنۍزٮ۪ن پانس سۭتۍ۔" حضرت موسیٰ علیہ السلام چھُ پگاہ درٛاو صُبحٲے، وٕچھان چھُ، بہٕ کمہِ کھۄتہٕ چھُس افضل؟ تمام چیٖز کٔرِن۔ دوٚپُن، بلکہِ یِمے میانہِ کھۄتہٕ افضل ٲسۍ، بہٕ کِتھ پٲٹھۍ دِمہٕ پننِس پانس تھزر، بہٕ دَپہٕ بٕے چھُس افضل؟ ییٚمہِ چیٖزٕ کِنۍ، ییٚمہِ مخلوقات کِنۍ خۄداے سٕنٛدِ پکان چھُ، تَپٲرۍ چھُ دِوان نظر۔ دوٚپُن، بلکہِ یِمے میانہِ کھۄتہٕ افضل ٲسۍ۔ مۄخصر زٕ دۄہ گٔیا، ترٛےٚ دۄہ گٔیا، دۄن دۄہن، ترٛٮ۪ن دۄہن چھُ دٔچھِنۍ کھووٕرۍ ژھاران۔ ٲخٕر یپٲرۍ ییٚمہِ ساتہٕ عاشق تہٕ معشوق چھُ آسان، أمِس چھُنہٕ قرار یِوان کینٛہہ۔ دوٚپُن، خۄدایا، بہٕ اوسُس خۄدایَس سۭتۍ کلام کران، مگر آز گٔے زٕ دۄہ، ترٛےٚ دۄہ، بہٕ چھُس گرفتارِ بلا، مےٚ چھُنہٕ ہٮ۪کان فِکرے تٔرِتھ بہٕ کیٛاہ کرٕ۔ مۄخصر آو، دوٚپُن، خۄدایَس دَپہٕ، نہ حظ، سٲری چھِ میانہِ کھۄتہٕ بہتر۔ خۄداوندِ کریٖمَن کوٚر امتحان أمِس وَتہِ منٛزٕے۔ تامَتھ وٕچھُن ہوٗنۍ ہنا اَکھ، تمام جَژھ نیٖرِتھ ژٔجمٕژ، سۄ دٔدٕر درٛامٕژ، تمام یِہوٚے زنٛگڑیومُت۔ دوٚپُن، مُمکِن چھُ یِہوٚے أمِس ہوٗنۍ سٕنٛدِ کھۄتہٕ ما آسہٕ بہٕ افضل۔ موسیٰ کلیم اللہ، یِم چھِ سٲنۍ یقیٖن، اعتقادات۔ حضرت موسیٰ چھُ افضل تریٖن پننِس زمانس منٛز۔ تمام کائناتو منٛز چھُ افضل تریٖن مخلوقات جناب موسیٰ علیہ السلام۔ مگر خۄدا صٲبن کوٚرُس امتحان۔ بہٕ وٕچھٕ أمِس منٛز کوتاہ تواضع چھُ، أمِس منٛز کۭژاہ چھِ نرمی، أمِس منٛز کۭژاہ چھِ بصیرت۔ ییٚلہِ آو پھیٖرِتھ، دوٚپُن، مُمکِن چھُ ییٚمِس ہوٗنۍ سٕنٛدِ کھۄتہٕ ما آسہٕ بہٕ افضلٕے پہن۔ مۄخصر کٔرٕن أمِس رز، پکنووُن زٕ ترٛےٚ قدم، أتھی آو واپس۔ دوٚپُن، ہیو، بلکہِ أمۍ سٕے ہوٗنِس خۄداوندِ کریٖمس نِش سٮ۪ٹھاہ رُتبہٕ اوس، بہٕ کُس گوس؟ ترٛووُن یَلہٕ۔ آو واپس در محضرِ پروردگارِ عالم کوہِ طور۔ خۄدا صٲبن دوٚپُس، موسیٰ، مگر شرط چھُنہ، ژٕ کِتھ پٲٹھۍ آکھ امہِ بغٲر؟ دوٚپنس، پروردگارا، شرط اوس، از گٔے زٕ دۄہ، ترٛےٚ دۄہ مےٚ ژھاران، مگر مےٚ باسان سٲری چھِ میانہِ کھۄتہٕ افضل، بہٕ چھُس سارنٕے ہٕنٛدِ کھۄتہٕ پستر۔ یہِ چھےٚ پتہ جناب موسیٰ، یہِ چھےٚ خۄدایس تہِ پتہ، یہِ چھِ اسہِ تہِ اعتقادات۔ حضرت موسیٰ چھُ اولو العزم پیغمبر، یہِ چھُ پننِس اُمتس منٛز افضل تریٖن کائناتُک انسان۔ خۄداے سُنٛد ٹوٹھ پیغمبر، یُس خۄدایس سۭتۍ کلام کرِ۔ ییٚلہِ یہِ عرض کوٚرُن، خۄدا صٲبن کوٚرُس فرمٲیش، موسیٰ، مگر ہوٗنے انیوتھن، کٔژ تام قدم تُجوتھن، دپیوتھ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ افضل۔ دوٚپنس، خۄدایا، جلدی گوس نا واپس، جلدی ترٛووُم نا واپس۔ دوٚپنس، قسم چھُم پننہِ عظمتُک جلال، مےٚ چھےٚ پتہ ژٕ مے پٲدٕ کوٚرُکھ، ژٕ چھُمکھ افضل تریٖن اتھ اُمتس منٛز قرار دیُتمُت، اتھ چھُنہٕ شکھٕے۔ مگر اگر ژےٚ یہِ وہم گُمان گٔیے، نہ، ژےٚ دَپیوتھ تکبرس منٛز گٔیو گرفتار، نہ، بٕے چھُس یِہنٛدِ کھۄتہٕ افضل۔ اگر یِہوٚے ہوٗن انیوتھن، یوٚتتھ رٔٹِتھ دَپیوتھ، یہِ گٔیے گُمان، تکبر کریوتھ، بہٕ چھُس أمۍ سٕنٛدِ، ژٕ چھُکھ مےٚ بنوومُت افضل، مےٚ چھِ پتہ۔ مگر اگر ژےٚ پننِس دِلس منٛز تکبرٕچ یہِ رگ گٔیے، یہِ رژھِ ہنا گٔیے ظٲہِر، پننہِ عظمتُک جلال چھُم قسم، یۄس زن رسالتٕچ کِتاب چھم تُہنٛدِ باپتھ الگ کٔرمٕژ، تمہِ منٛز کرہا بہٕ چون ناو محو، مٹاوہا چون ناو۔ تُہۍ کٔرِو انداز، یہِ کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ جناب موسیٰ ہس کوٚرُن خطاب، مگر خطاب چھُ اَسہِ۔ موسیٰ علیہ السلام چھُ معصوم۔ یِم چھِ سٲنۍ اعتقادات، یہِ چھُ افضل تریٖن پننہِ زمانُک پیغمبر، تمام مخلوقاتو منٛز افضل تریٖن مخلوق۔ یہِ چھُ سانہِ باپتھ ادب ہیٚچھناوان۔ قرآن چہِ داستان یا یِم پیغمبرن ہٕنٛز داستان چھِ اَمے باپتھ پرنہِ، تاکہِ أسۍ لبو ہدایت، أسۍ گژھو نہٕ تِمن گۄنہن منٛز گرفتار، یِمن گۄنہن منٛز برٛہِم پیغمبرن ہٕنٛدۍ اُمتی گرفتارِ بلا گٔے۔ یِم زن عذابِ الیٖمس منٛز گرفتار گٔے، تِمن آو پتہٕ غضب نٲزِل کرنہٕ، عذاب اکھ نٲزِل کرنہٕ۔ اُمتِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس آو وننہٕ، تُہۍ رٔٹِو یِمو نِش عبرت، تاکہِ تُہۍ گٔژھِو نہٕ یِمن عذابن منٛز گرفتار گژھٕنۍ، اگر تُہۍ یِمو نِش عبرت رٔٹِو۔ ولی متاسفانہ، أسۍ چھِ اکہِ کنہٕ بوزان، بیٚیہِ کنہٕ تراوان، یہِ مےٚ کرُن چھُ، مےٚ چھُ یہِ کرُن تی، ژٕ تہِ روز ونان، بہٕ تہِ روزے کران۔ کاش أسۍ لبہو، أسۍ کم چھِ، اَسہِ کیٛاہ کرُن، أسۍ کمہِ باپتھ آے؟ یہِ سورُے یِم محافل، یِم مجالس، خواہے کٲنٛسہِ پچھوار، خواہے کٲنٛسہِ ژوٗرِم، خواہے کٲنٛسہِ 40ہِم، خواہے کٲنٛسہِ نذرِ نیاز، اَمے باپتھ۔ ییٚتٮ۪تھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم کُلی کلام یِوان بیان کرنہٕ۔ ییٚتٮ۪تھ چھِ اہلِ بیتن ہٕنٛز کُلی کتھ یِوان بیان کرنہٕ، تاکہِ یُس تہِ یتھ بٮ۪مارِ منٛز مبتلا آسہِ، سُہ لبہِ فوراً پننِس پانس لبہِ نجات، علاج کرِ۔ یُس زن پیغمبر نسخہٕ چھُ فرماوان سانہِ باپتھ، سُہ آسہِ پرٛٮ۪تھ أکِس چھُ پننہِ پننہِ حالہٕ، اکھ أکِس بٮ۪مارِ منٛز مبتلا، بیٛاکھ بیٚیِس بٮ۪مارِ منٛز مبتلا، بیٛاکھ بیٚیِس۔ یِم چھِ تِم معنوی بٮ۪مارِ، یِمو معنوی بٮ۪ماریو سۭتۍ چھُنہٕ ہٮ۪کان اِنسان مقامس وٲتِتھ۔ اگر نہٕ اِنسان یِمن مجالسن منٛز گژھِ، یِمن مجالسن منٛز چھُ علاج میلان، پتہٕ چھُ پرٛٮ۪تھ أکِس پننہِ پننہِ حالہٕ، سُہ کوتاہ ہیٚکہِ اَمہِ منٛزٕ علاج رٔٹِتھ تہٕ کۭژاہ روزِ تتھ پٮ۪ٹھ عمل کران۔ کوٗشِش کرو یِمن مجالسن نِش، کرو پننٮ۪ن تِمن دادٮ۪ن علاج۔ خواہے کٲنٛسہِ چھُ آسان زنانہِ سۭتۍ اختلاف، کٲنٛسہِ چھُ آسان بٲیِس سۭتۍ اختلاف، کٲنٛسہِ چھُ آسان ہمساین سۭتۍ اختلاف، کٲنٛسہِ چھُ آسان دوستن سۭتۍ اختلاف، کٲنٛسہِ چھُ آسان مٲلِس ماجہِ سۭتۍ، کٲنٛسہِ چھُ آسان مٲلِس بچس سۭتۍ۔ ییٚتہِ چھِ تمام کُلی کتھ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان۔ پرٛٮ۪تھ أکِس چھُ پننہِ پننہِ حالہٕ وٕچھان، بہٕ کتھ بٮ۪مارِ منٛز چھُس مبتلا، بہٕ کِتھ پٲٹھۍ گژھٕ محمد رسول اللہ صلی اللہ علیہ وسلم خدمتس منٛز، بہٕ کِتھ پٲٹھۍ گژھٕ امام جعفر صادق علیہ السلام سٕنٛدِ امہِ مجلس نِش، کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ پننِس پانس علاج؟ مقصد چھُ یِہوٚے۔ پتہٕ چھُ کانٛہہ مومِن گُزران، پتہٕ دَپان، وَلہٕ حظ، بہٕ حظ کَرٕ چایہِ سَماوار، بہٕ حظ کَرٕ۔ پتہٕ ییٚمہِ ساتہٕ یِہوٚے مومِن اَمہِ بٮ۪مارِ منٛز چھُ نجات لبان، ہُمِس چھُ توٚتانٮ۪تھ خۄداوندِ کریٖم أمِس میتَس یا أمِس صاحبِ نظرس خۄداوندِ کریٖم یِم ثواب نامۂ اعمالس عطا کران، ییٖتِس کالس ہُہ مومِن چھُ اَتھ حدیثس پٮ۪ٹھ عمل روزان۔ صلوات حظ سوٗزِو۔ محمد و آل محمد۔ یہِ چھُ ماہِ مبارک ذی قعدہ، یِم چھِ ژور رٮ۪تھ، 12 رٮ۪تو منٛز یِمن زن خۄدایَن عجیٖب اکھ فضیلت چھِ عطا کٔرمٕژ۔ حتیٰ کُلی قانوٗن چھُ یِتھ پٲٹھۍ تُہۍ الحمدللہ علماہن نِش چھِو بوزان، بُزرگن نِش، من جاء بالحسنة فله عشر أمثالها، اگر کانٛہہ اکھ نیک کٲم چھُ بجا انان، خۄداوندِ کریٖم چھُ پرٛٮ۪تھ أکِس نیک کامہِ 10 10 نیک کامہِ تٔمِس تَمے ساتہٕ نامۂ اعمالس عطا۔ مثلاً اگر ژٕ اکھ صلوات سوزکھ، پروردگار عالمین ونان ملائکن، یِم زن سٲنِس یہِ نامۂ اعمال لیکھن وٲلۍ چھِ، یِمن فوراً کران حُکم، أتھۍ سا أمِس لیکھزیو، أمۍ پرِ 10 صلوات۔ ژےٚ حظ پٔرٕتھ اکٲے، مےٚ دوٚپ، مےٚ چھُنہ پنُن سُنت تھوٚومُت۔ اگر کانٛہہ عملِ صالح کرِ، تِتھے تِتھے 10 10 عملِ صالح لیکھوس نامۂ اعمالس، 10 10 عملِ صالحن ہُنٛد اجر روزوس نامۂ اعمالس عطا۔ اگر نعوذ باللہ کانٛہہ گۄناہ کرِ، اَکوے گۄناہ، خۄدا صٲب دَپان، "ہتیو ملکا، دوٚیِم نہ لیکھزٮ۪س نہٕ، یِہوٚے اکھ لیکھزٮ۪س، دوٚیِم لیکھزٮ۪س نہٕ، اگر عملِ صالح کٔرِتھ 10 لیکھزٮ۪س۔" کیازِ یہِ ہا چھُ محتاج، یہِ ہا چھُ فقیٖر، بہٕ ہا چھُس یژھان پننہِ خزانہٕ منٛز، رحمت منٛز تہٕ برکت منٛز أمِس کینٛژھا عطا۔ مگر یِمن ژورن رٮ۪تن چھِ الگ فضیلت۔ اگر یِمن ژورن رٮ۪تن منٛز اکھ عملِ صالح کرکھ، پرٛٮ۪تھ أکِس عملِ صالحس چھِ پروردگار عالمین 20 20 عملِ صالحن ہُنٛد اجر نامۂ اعمالس عطا کران۔ محمد۔ اگر نعوذ باللہ یِمن ژورن رٮ۪تن منٛز کانٛہہ گۄناہ کرکھ، زٕ عذاب چھی تُلٕنۍ۔ باقی رٮ۪تن منٛز چھی ٲٹھن رٮ۪تن منٛز اکوے اکوے عذاب، مگر یتھ منٛز چھی زۭز عذاب تُلٕنۍ۔ اگر، کیازِ خۄدا صٲب دپان، ییٚلہِ یورٕ ہُررٲیِم 10، یورٕ ہُرراوو أکِس اکوے، زٕ نہٕ کینٛہہ، 10 نہٕ کینٛہہ۔ اگر گۄناہ کوٚرُتھ، نعوذ باللہ، زٕ عذاب چھی تُلٕنۍ۔ اگر عملِ صالح کرکھ یِمن ژورن رٮ۪تن منٛز، 20 عملِ صالح چھے نامۂ اعمالس یِوان عطا۔ بیٚیہِ کیازِ یِمن ژورن رٮ۪تن ٲسۍ عرب تہِ اکرام احترام کران۔ حتیٰ یہِ زن تٲریٖخ چھُ لیکھان، عربس منٛز ٲسۍ زٕ بٔڑۍ بارٕ قبیٖلہٕ، اوس خزرج۔ 115 ؤرین اوس یِمن جنگ جدل چلان، 115 ؤرین۔ مگر یِمن ژورن رٮ۪تن ٲسۍ شمشیر بنٛد تھاوان، ٲٹھن رٮ۪تن ٲسۍ آسان جنگ کران۔ یِمن ژورن رٮ۪تن ٲسۍ نہٕ کران کِہیٖنۍ۔ پتہٕ ییٚمہِ ساتہٕ رحمت للعالمین صلی اللہ علیہ وآلہ ہٕنٛز ظٲہری خداوندِ کریٖمن فرمووُس 40 وٕہٕرۍ، وۄتھ سا کر سا پننہِ رسالتُک اعلان۔ نتہٕ چھِ سٲنۍ عقیٖدٕ، حضرت آدم اوس وُنہِ میٚژِ تہٕ آبسٕے منٛز، وُنہِ ٲس نہٕ خمیٖر تہِ تیار گٔمٕژ۔ تَمہِ برونٛہہ تہِ اوس ٹوٹھ نبی جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم خداوندِ کریٖمن 15,000 ؤری خلق تہِ کوٚرمُت تہٕ پیغمبر تہِ بنوومُت۔ گۄڈٕنیُک مخلوٗق یُس زن خۄدایَن پٲدٕ کوٚر، سُہ کوٚرُن جناب محمد رسول اللہ۔ پننہِ نوٗرٕ پٮ۪ٹھ کوٚرُن پٲدٕ۔ پتہٕ فرمووُن، "انا و علی من نور واحد"، بہٕ تہٕ امیر المومنین چھِ اکے نوٗرٕ پٮ۪ٹھ خالق اکبرن پٲدٕ کٔرمٕتۍ۔ پتہٕ گٔے أتھۍ زٕ حصہٕ، اکہِ منٛز درٛاے 11 نوٗر، بیٚیہِ منٛز درٛاے اکھ جناب فاطمہ زہرا سلام اللہ علیہا۔ گٔے یِمے الگ الگ، ییٖتِس کالس وٲتۍ 14 معصوٗم، یعنی اکے نوٗرٕ پٮ۪ٹھ یِم 14 معصوٗم علیہ السلام تہٕ والسلام، یِم زن تمام کٲینات باپتھ، تمام اُمتین ہٕنٛدِ باپتھ باعثِ نجات سوٗزِن، وسیلہٕ سوٗزِن، تاکہِ یِہنٛدِس دامنس کرِ انسان تھپھ، تِم مقامات ہیٚکہِ حٲصِل کٔرِتھ، یِم باپتھ أسۍ خۄدایَن چھِ پٲدٕ کٔرمٕتۍ۔ کیازِ خۄدا صٲبٕے چھُ فرمان، "وابتغوا الیہ الوسیلہ"۔ اگر تۄہہِ مےٚ تام چھُ واتُن، وسیلہٕ أنۍزیو سۭتۍ، اَمے وسیلہٕ کہِ ذٔریعہٕ ہیٚکِو تُہۍ مےٚ تانٮ۪تھ وٲتِتھ۔ یِتھ پٲٹھۍ أسۍ دوٚیمِس پوہرَس چھِ مکانَس کھسان، اَتھ چھِ پٮ۪وان ہیرِ ہٕنٛز ضروٗرت۔ یِتھَے پٲٹھۍ ہیٚکہِ نہٕ وۄٹھ تُلِتھ اِنسان، یہِ واتہِ دوٚیمِس پوہرَس، یہِ چھُ نامُمکِن۔ یا چھَس رَز لاگٕنۍ، نتہٕ چھَس ہیر لاگٕنۍ، ییٚمہِ کہِ ذٔریعہٕ یہِ دوٚیمِس پوہرَس۔ یِتھَے پٲٹھۍ چھُ پروردگارِ عالمیٖنَن أمِس حضرت اِنسان سٕنٛدِ باپتھ وسیلہٕ تھٲومٕتۍ، تِم چھِ اہلِ بیت اطہار۔ اہلِ بیتَن چھِ قرآن تہٕ اہلِ بیت۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ، "انی تارک فیکم الثقلین کتاب اللہ و عترتی اہل بیتی"، یعنی زٕ چیٖز، قرآن تہٕ اہلِ بیت، یِم دۄشوٕنی یُس زَن تھپھ کرِ، "لن تضلوا ابدا"، یہِ گژھِ نہٕ کُنہِ تہِ ساتہٕ گُمراہ، یہِ لبہِ برابر سُے صراط المستقیم، ییٚمہِ صراط المستقیم باپتھ خداوندِ کریٖمن 124,000 پیغمبر سوٗزۍ، تِہنٛدۍ جانشیٖن سوٗزِن، علماء بزرگ سوٗزِن، تاکہِ اُمتن روزن ہدایت کران، یِم ہٮ۪کن تِم مقام طے کٔرِتھ، تِم وتہٕ طے کٔرِتھ۔ یِتھ پٲٹھۍ جناب موسیٰ علیہ السلام تہٕ والسلام پننِس زمانس منٛز اوس تبلیغ کران، پتہٕ اوس گاہے أمِس ماستٕرِس بٲیِس تہِ سوزان تبلیغ کرنہٕ خٲطرٕ۔ سٮ۪ٹھاہ علم اوسُن پوٚرمُت۔ ییٚلہِ وٕچھُن جناب موسیٰ علیہ السلام تہٕ والسلام ہا کھوٚت 30 دۄہن ہُنٛد وعدٕ دِتھ، لُکن دوٚپُن، "بہٕ نہ چھُس نہٕ 30 دۄہن تۄہہِ منٛز کِہیٖنۍ۔ أتھۍ ییٚمِس میٲنِس بٲے سٕنٛز ہا کٔرۍزیو پیروی، ہیسا کٔرۍزیو، یہِ نہ منحرف گٔژھِو۔" أمۍ سامریَن بدبختن زون غنیٖمت، دوٚپُن، "او، مےٚ میلیو وٕنکیٚنَس بہتریٖن موقعہٕ۔" سۄن کوٚرُن زنانن نِش جمع، ؤژھِ ہنا بنٲوٕن۔ تُہۍ وٕچھِو، أمِس تہِ کوتاہ چھُ مقام اوسمُت، کوتاہ علم چھُس خۄدایَن عطا کوٚر۔ رٮ۪وایتو موٗجوٗب جبرائیل سٕنٛدیو پایہِ مُبارکو تَلہٕ ٲسٕن میٚژِ رَژھِ ہنا تُجمٕژ۔ یعنی جبرائیل چھِنہٕ سٲری ہٮ۪کان وٕچھِتھ۔ أمِس تہِ کوتاہ خۄداوندِ کٔرِتھ امتحان کران، امتحانَس منٛز گرفتار گژھان۔ تَوَے کوٚرُم عرض، پرٛٮ۪تھ علم چھُنہٕ اِنسانَس مقامَس تام واتان، گاہے چھُ یِہوٚے علم حجابِ اکبر بنان۔ یِتھ پٲٹھۍ سامریَس بدبختس ووٚژھ بنووُن۔ ییٚلہِ 30 دۄہ گٔے تکمیٖل، دوٚپُن، وۄنۍ گوٚو، یہِ أمِس باسیو، 30 دۄہ تہِ نہ آو نہٕ جنابِ موسیٰ، کیٛازِ خۄدا صٲبَن دوٚپُس، "نہ، ژٕ ہُرراو 10 دۄہ۔" خۄدا صٲب تہِ چھُ یَژھان اُمتَس جنابِ موسیٰ سٕنٛدِس اِمتحان کَرُن۔ یِمَے چھِ جنابِ موسیٰ ہَس دَپان، "اَسہِ چھُ ژےٚ پٮ۪ٹھ ایٖمان اوٚنمُت، بہٕ وٕچھِ یِمَن چھا پٔزۍ پٲٹھۍ ایٖمان کِنہٕ۔" یِہوٚے زمانہٕ چھُ، یَتھ زمانَس منٛز أسۍ زِندگی چھِ کَران، اَسہِ تہِ چھُ وٕنکیٚنَس اِمتحان چَلان۔ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ بقیت اللہ امام زمان علیہ السلام سٕنٛدِ ذٔریعہٕ۔ تٔمۍ سٕنٛدِ ذٔریعہٕ۔ أسۍ وٕچھو، کوتاہ روزو أسۍ پننِس آغس سۭتۍ آلو کران، أمِس آغہٕ سُنٛد اعتقاد کوتاہ روزِ۔ واریاہ گژھن مُنٲدِتھ، دَپان، "تَنہٕ کَتہِ درٛاو نعوذ باللہ، وۄنۍ نیرِ، یہِ حظ چھُ تھوٚومُت۔" واریاہ گژھن۔ کٔژ تام روزن گِنے چُنے، کٔژ تام نفر، یِمو زن واقعاً آسہِ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم سوٚرمُت، یِمو زن واقعاً آسہِ اہلِ بیتن ہٕنٛدِس اصوٗلس پٮ۪ٹھ عمل، یِمو زن واقعاً آسہِ قرآن کٮ۪ن احکامن پٮ۪ٹھ عمل کٔرمٕژ، حلالُک کھیوٚمُت، تِمے یٲتۍ روزن قٲیِم تہٕ دٲیِم۔ باقین روزِ نہٕ اعتقادن منٛز خلل۔ ہتا کتہِ آ کِہیٖنۍ نہ، ہے ژٕ چھُکھ نا وٕچھان ظُلمہٕ ستم ہا، ہے کتہِ آ، اکھ أکِس آسن منحرف کران، مختلف دعویٰ کران۔ أڑۍ دپان أسی چھِ امام، أڑۍ دپان أسی چھِ فلٲنۍ، أڑۍ دپان مختلف دعویٰ گژھان۔ کٔژ تام نفر روزن گِنے چُنے۔ یِتھ پٲٹھۍ جناب موسیٰ علیہ السلام سٕنٛدِ زمانہٕ، یِم چھِ تِم داستان یِم زن سانہِ باپتھ عبرت انگیز چھِ۔ وۄنۍ ییٚلہِ 10 دۄہ، 31 دۄہ تہِ گوٚو، دوٚپُکھ، "تۄہہِ توٚروا فِکرِ؟" جناب موسیٰ ہن دَپیو نا، "بہٕ یِمہٕ 30 دۄہہِ، وۄنۍ ما آو؟" سُہ نا چھُنہٕ خۄدا وۄدا نا، نعوذ باللہ کِہیٖنۍ۔ دوٚپُن، "مےٚ مانن لوٗکھ۔" دوٚپُکھ، "وَلہٕ بہٕ ہاوو تُہُنٛد خۄداے کُس چھُ، اصلی خۄدا کُس سا؟" دوٚپُکھ، "ؤلِو بہٕ ہاوو، تۄہہِ وٕچھوا نا زانٛہہ سۄنہٕ سُنٛد ووٚژھ کَتھٕ کَران؟" نہ حظ۔ میٚژِ پھٔلۍ نا ترٛٲوٕن، یہِ چھُ اکھ اکھ کرٛیکھ دِوان، یہِ سۄنہٕ سُنٛد ووٚژھ، یہِ چھُ دَوان دٔچھِنۍ کھووٕرۍ۔ سٲری بٔلِتھ دوٚپُکھ، "یِہوٚے چھُ اصلی خۄداے۔" تُہۍ کٔرِو انداز۔ تمام اُمتِ موسیٰ کٔرٕن گرفتارِ بلا۔ تمامن ہٕنٛدۍ اعتقادات 10 دۄہن چھِ کران۔ کہیں، ییٚلہِ حضرت موسیٰ اورٕ ووت، اَتہِ وٕچھُن طوفان گوٚمُت۔ خۄداے، حضرت موسیٰ سٕنٛدِس خۄدایس تہٕ کۭرۍ پرستش کران، تِم کس کران؟ ؤژھِس پرست۔ أمۍ اوٚن جنابِ ہارون، لوٚمنس مستس، "ہے ماجہِ بایا، ہے یی چھا، ہے ژٕ تھووُکھ نا مےٚ؟" دوٚپنس، "دپ، بہٕ سبا، مےٚ ہا کرے سٮ۪ٹھاہ کوٗشش، تہٕ یِمو ہا ماریوس بہٕ۔ ہے، یِم ٲسۍ یا میون مانان؟" سخت کھوٚت شرارت۔ خۄدا صٲبن دوٚپ موسیٰ ہس، "مہ سا کر أمِس، أمۍ بِچٲرۍ ہسا کریو، ییٖژ ہنا أمِس فریض اوس، تیٖژ ہنا۔ وۄنۍ ییٚلہِ نہٕ مون حظ، ژےٚ کیٛاہ پریشان؟ وۄنۍ مہ گژھ زیادٕ۔" یعنی اتٮ۪تھ تہِ توٚر فِکرِ، اتھ 40 دۄہہِ پیٚیہِ پتہٕ خۄداوندِ کریٖمس 40 دۄہن ہُنٛد وعدٕ دیُتنس، دوٚپنس، "وۄنۍ دِمے ژےٚ بہٕ اتھ میڈل۔" اکھ دِژنس تورات، بیٚیہِ دیُتنس یدِ بیضا، تاکہِ لُکن روزِ حجت تمام گژھان۔ اتھ 40 منٛز، یتھ 40مِس پٮ۪ٹھ، ییٚمِس مومنہِ سٕنٛدِس گرس منٛز أسۍ، یتھ خۄدا صٲبنِس گرس منٛز جمع گٔمٕتۍ، أمِس مومنہِ سٕنٛز مجلس برپا کرنہٕ خٲطرٕ، اتھ 40 کیٛاہ مقصدا چھُ؟ حتیٰ اکثر پیغمبرن دیُت نہٕ خۄداوندِ کریٖمن اجازت 40 وُہٕرۍ کم پننہِ رسالتُک اعلان کرنس۔ مگر گِنے چُنے جناب عیسیٰ ابن مریم، کیازِ تتھ اوس سبب مٲلِس بغٲری دیُت خۄداوندِ کریٖمن، اوٚن مریمس نِش مٲلِس بغٲری۔ توے پیوٚو حضرت عیسیٰ علیہ السلامس پننہِ رسالتُک اعلان کرُن تھنہٕ پیوٲنۍ پیوٲنۍ۔ کِتاب پٔرٕن، دوٚپُکھ، "مےٚ کٔر خۄدایَن کِتاب عطا، بہٕ ہا چھُس پیغمبر۔" اصلا اوٚتانۍ اوس اَتھ تھنہٕ پیوان پیوان، کُس کرِ کتھٕ، کُس کرِ دعویٰ رسالت؟ أمِس پیوٚو ہاوُن، یہِ نا میانہِ ماجہِ تہمت دِیِو۔ بیٛاکھ پیوٚو حضرت یحییٰ علیہ السلام۔ حضرت زکریاہس یُس زن فرزند ارجمند اوس، سُہ آو 6 رٮ۪تن ہُنٛد۔ توٚتانۍ اوس نہٕ 6 رٮ۪تن ہُنٛد بچہ بدُنیا آمُت کٕہٕنۍ۔ تٔمِس تہِ دِژیکھ تہمت، تٔمِس تہِ پیوٚو رسالتُک اعلان کرُن، "ہے، بہٕ ہا چھُس پیغمبر، مےٚ ما دِیِو تُہۍ تہمت؟" یعنی گِنے چُنے پیغمبر یِمن زن تھنہٕ پیوٲنۍ پیوٲنی پیوٚو، باقٕے اکثریت پیغمبرن پیوٚو 40 وُہٕرۍ کم دیُت نہٕ خۄدایَن اجازت۔ تِمو منٛز چھُ افضل تریٖن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس پیغمبرس تہِ دیُت نہٕ خۄدایَن 40 وُہٕرۍ کم اجازت پننہِ رسالتُک اعلان کرنس۔ یِمن 40 ؤرین اوس پیغمبر، پیغمبر ہٕنٛدۍ اوصاف ہیٚچھناوان لُکن، غیرت ہیٚچھناوان، سیرت ہیٚچھناوان، تاکہِ لُکن ہُنٛد اعتماد کوٚرُن پانس پٮ۪ٹھ جمع، تاکہِ لوٗکھ گژھن نہٕ پگاہ پیغمبر سٕنٛدِس کلامس انکار کرٕنۍ۔ 40 ؤرین ووٚتھ، بیوٗٹھ، کھیوٚن چیوٚن، یِمنٕے سۭتۍ کاربار، پرٛٮ۪تھ کُنہِ کارس منٛز وٕچھُکھ کٲمِل تریٖن انسان جناب محمد رسول اللہ۔ پتہٕ ییٚمہِ ساتہٕ دعوت ذوالعشیرہ دِتُن، ییٚلہِ رسالتُک اعلان کوٚرُن، تمام 45 نفر اننٲیِن پننہِ خاندانٕکۍ۔ دوٚپنکھ، "ہے، تُہۍ ؤنِو مےٚ، تۄہہِ وٕچھوا یِمن 40 ؤرین، نعوذ باللہ، مےٚ نِش کانٛہہ بد اخلٲقیا، بد سیرتھا، بد کلاما، اپزا؟" دَپہَس، اے محمد امیٖن صلی اللہ، ژےٚ ہیوٗ امیٖنٕے وُچھ نہٕ اَسہِ کانٛہہ، ژےٚ ہیوٗ صادقٕے چھُنہٕ اَسہِ وٕنیُک تام وُچھمُت، ژےٚ ہیوٗ تقویٰ تہٕ پرہیزگٲریُک مجسمٕے چھُنہٕ اَسہِ کانٛہہ وُچھمُت۔ دوٚپنکھ، گوٚو یہِ چھُو تۄہہِ اعتماد؟ اہن حظ۔ دوٚپنکھ، اگر بہٕ وَنہٕ ییٚمہِ پہاڑٕ پٔتۍ کِنۍ آیہِ فوج، تِم ہا مارَن اَسہِ، تۄہہِ چھُوا یہِ؟ دوٚپہَس، أسۍ حظ کَرو، 40 ؤرِیَن چھُنہٕ ژےٚ نِش زانٛہہ اَپُز صٲدِر گوٚمُت۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ؤنِتھ ژےٚ ووٚنُتھ اَپُز؟ اگر ژٕ وَنَکھ، أسۍ کَرو أچھ ٹُوِتھ قبوٗل، أسۍ وٕچھو یا نہ وٕچھو، أسۍ دَپو 100% چھُ محمد امیٖن صلی اللہ علیہ وسلم پوٚز وَنان۔ دوٚپنکھ، اگر تۄہہِ یہِ اعتقادات چھُ، تیٚلہِ ہا بہٕ چھُسو بہٕ پیغمبر، خۄداے سٕنٛدِ طرفہٕ نُمایندٕ تۄہہِ کُن آمُت۔ بہٕ چھُس آمُت من الظلمات الی النور۔ یَتھ اَنہِ گٔٹِس منٛز تُہۍ پیٚمٕتۍ چھِو، یُس تۄہہِ ظُلمہٕ ستم چھُو کران، تَمہِ اَنہِ گَٹہِ منٛز کَڑنہٕ باپتھ چھُسو بہٕ تۄہہِ آمُت۔ مےٚ نِش چھِ احکامِ الہی، تِم احکامِ الہی دِمو بہٕ تۄہہِ یاد۔ یُس تہِ مےٚ تَتھ منٛز مدد تہٕ یٲری کَرِ، سُہ چھُو میون وصی، سُہ چھُو میون جانشیٖن، سُہ چھُو میون خلیفہٕ۔ ییٚمے ساتہٕ پننہِ رسالتُک اعلان کوٚرُن، اَمے ساتہٕ کوٚرُن جناب مولای متقیان امیر المومنین علی ابن ابی طالب سٕنٛدِ ولایتُک تہٕ امامتُک خلافتُک تہِ اعلان۔ یِم کرہن وۄنۍ انکار، 40 ؤرین یِمو ٲس نہ زبان پنٕنۍ کٕنمٕژ، نہ حظ، یِمن 40 ؤرین وُچھ، یِمو ہیوٚک نہٕ انکار کٔرِتھ۔ مۄختصر، ترٛیٚیہِ لٹہِ کوٚر جناب رحمت للعالمین، کٲنٛسہِ چھُنہٕ سر تھوٚد تُلان۔ ترٛیٚیہِ شُیو لٹہِ ووٚتھ مولای متقیان امیر المومنین علی ابن ابی طالب، بہٕ حظ کرے مدد یٲری۔ ییٚلہِ ترٛیٚیمہِ لٹہِ تہِ پیغمبر وٕچھ، سٲرٕے خاموشی یِمو 45 نفرو منٛز۔ امیر المومنین ووٚتھ ترٛیٚشوِیو لٹہِ اعلان کرنہِ، بہٕ حظ کرے مدد یٲری۔ جناب امیر پیغمبرن فرموو، أتھی وۄنۍ تھٲیزیو یاد، یہِ چھُو میون وصی تہِ، یہِ چھُو میون جانشیٖن تہِ، یہِ چھُو میون خلیفہٕ۔ یِتھ پٲٹھۍ میٲنۍ اطاعت کرٕنۍ چھو وٲجِب، تِتھے پٲٹھۍ چھو مولای متقیان امیر المومنین علی ابن ابی طالب سٕنٛز اطاعت کرٕنۍ تہِ وٲجِب۔ صلوات آسہِ وَنان۔ مگر میون جان فدا جناب رحمت للعالمین صلی اللہ، أمِس ٲس ہمسرا یَس ناو اوس حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ حتیٰ تٲریٖخن چھُ لیوٗکھمُت سٮ۪ٹھاہ بٔڑ بارٕ مالدارِنۍ۔ 25 وُہُر اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ پیغمبرن أمِس معصوٗمس سۭتۍ حضرت خدیجۃ الکبریٰ ام المومنین سلام اللہ علیہا سۭتۍ عقد نکاح کوٚر۔ اَمہِ پتہٕ اوس 15 ؤرین جناب حضرت خدیجہ سلام اللہ علیہس یہِ شوہر یِمن 15 ؤرین ییٖتِس کالس رسالتُک اعلان گوٚو۔ کیازِ 25 پٮ۪ٹھٕ 40 تام گٔے 15 ؤری۔ یِمن 15 ؤرین اوس پیغمبر أکِس أکِس رٮ۪تس 40 40 دۄہن غارِ حرا کھسان۔ مگر کُنہِ جایہِ چھُنہٕ تٲریٖخن لیوٗکھمُت یِمن 15 ؤرین آسہِ زانٛہہ جناب حضرت خدیجۃ الکبریٰ ہن بدل کٲنٛسہِ کنیز اَتھِ سوٗزمُت چایہِ دام، تریشہِ دام یا آبہٕ دام جناب پیغمبرس۔ پانے ٲس گژھان جناب خدیجۃ الکبریٰ، ژوٚٹ آسٮ۪س نِنۍ، آب آسٮ۪س نِنۍ، یہِ کینٛژھا پیغمبرس ضروٗرت ٲس آسان، پانے ٲس نِوان تشریٖف، اتھ پہاڑس ٲس کھسان صُبحس تہِ تہٕ شامنس تہِ۔ تُہۍ کٔرِو اندازٕ، یہِ کۄس معصوٗمہ چھِ، یہِ کِتھ پٲٹھۍ دِوان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن یاد؟ شوہردٲری کتھ چھِ ونان؟ نتہٕ چھِ تٲریٖخن لیوٗکھمُت تقریباً 60,000 پٮ۪ٹھٕ 1 لچھس ووٗنٛٹ ٲسۍ جناب حضرت خدیجس۔ تُہۍ وٕچھِو، لچھ ووٗنٛٹہٕ یَس آسہِ، تَس کۭتیٛاہ آسَن، خٲدِم کۭتیٛاہ آسَن، کنیٖزٕ کۭژاہ آسَن، غۄلام کۭتیٛاہ آسَن۔ کُنہِ تٲریٖخن چھُنہٕ لیوٗکھمُت کُنہِ جایہِ یِمن 15 ؤرین، یِمن زَن جناب پیغمبر اوس غارِ حرا کھسان، کٲنٛسہِ مۄہنِس یا کٲنٛسہِ غۄلامس یا کٲنٛسہِ کنیٖز چھُنہٕ ووٚنمُت، وۄتھ ژٕ نِتَے ٹٲٹھِس حبیٖبس محمد رسول اللہس چایہِ دام، تریشہِ دام نِتَس، ژوٚٹ نِتَس، سوال۔ پانے ٲس کران۔ یِم زَن حٲجی گٔمٕتۍ چھِ، خدا کٔرِنو از شب کہِ پاسہٕ سارنٕے نصیٖب انشاءاللہ۔ پننیو أچھو وٕچھِو خانہ کعبہٕ پٮ۪ٹھ ییٚتٮ۪تھ پیغمبر سُنٛد مکانہٕ چھُ، تَتہِ پٮ۪ٹھ غارِ حرا تانٮ۪تھ کٔژ میٖل چھِ۔ پتہٕ وٕچھِو ییٚلہِ اتھ پہاڑس چھِ وٕنکیٚنس تہِ لگان تقریباً 2-2.5 گٲنٛٹہٕ کھسنس۔ ہاں، اتھ بیٚیہِ ما ٲسۍ تَمہِ ساتہٕ پٲے نہٕ کینٛہہ، توتہِ چھِس از پٲے وٲے۔ آ، سٮ۪ٹھاہ تھوٚد چھُ یہِ پہاڑ۔ اگر وۄنۍ جوان کھسہِ، 1.5 گٲنٛٹہٕ کم چھُنہٕ توتہِ لگان۔ پیٖرِ مردس چھِ 2 گٲنٛٹہٕ تہِ، 2.5 گٲنٛٹہٕ تہِ لگان، دمہٕ دمہٕ چھُ سُہ کھسان تتھ پہاڑس۔ پتہٕ ییٚمہِ ساتہٕ اتھ، اتہِ چھِ عجیٖب کنہِ زٕ چھِ رٔلِتھ۔ ییٚلہِ اِنسان توٚتَتھ چھُنہ واتان، دَپان، ہَتھ حظ بہٕ کَتہِ واتہٕ اَتٮ۪تھ حظ، مے اَتہِ شِکمٕے گژھِ پھٔٹِتھ، تیُتھ چھُ تنٛگ باسان۔ ییٚلہِ پَتہٕ اَندَر اَژان، سُہ کوتاہ تہِ موٚٹ ٲسِن، زَن آسان سٕژنہِ مٔنٛزۍ پَن۔ عجیٖب چھُ خۄداوندِ کٔرِتھ۔ وٕنکیٚنَس تہِ موزِ۔ کوتاہ تہِ موٚٹ آسہِ، کوتاہ تہِ تھوٚد آسہِ، دَپان، ہَتھ حظ بہٕ کَتہِ، اَتے چھُم تیٚلہِ نٔمِتھ نیرُن۔ ییٚلہِ اَندَر اَژان، برابر نہ قد ژھوٚٹ گژھان، نہ کَم گژھان۔ صلوات حظ سوٗزِو بر محمد۔ دۄن نفرن ہٕنٛز جاے، اکھ چھُ ہٮ۪کان نٮ۪ماز اِستاد پٔرِتھ، بیٛاکھ چھُ ہٮ۪کان بِہِتھ۔ عجیٖب چھُ۔ وٕنکیٚنس تہِ برابر تِم معجزٕ نظرِ گژھان۔ اگر پٔزۍ پٲٹھۍ ییٚمِس أچھ یَلہٕ آسن، سُہ چھُ تَتٮ۪تھ تہِ ہٮ۪کان یہِ حِس کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھُ، ییٚتٮ۪تھ پیغمبر سٕنٛز دستِ مُبارک آسہِ کنہِ لوٚگمُت، ییٚتٮ۪تھ پیغمبرن آسہِ تشریٖف تھوٚومُت۔ اصلاً عجیٖب معنویتُک بازر چھُ تَتٮ۪تھ نظرِ گژھان۔ وۄنۍ ییٚمہِ ساتہٕ رحمت للعالمین صلی اللہ علیہ، یعنی اَتٮ۪تھ تہِ دیُت پیغمبر خدا صلی اللہ 40 ؤرِیو کم دیُتُس نہٕ خداوندِ کریٖمن۔ پتہٕ ییٚمہِ ساتہٕ حضرت زہرا سلام اللہ علیہا سُہ نوٗر اوس رٹُن جنابِ پیغمبرس، پیغمبرس فرمووُن، یا رسول اللہ، بہٕ ہسا کرے ژےٚ ڈٲلۍ عطا، مگر 40 شبن چھی پننہِ گرِ نٮ۪بر روزُن۔ آز چھی نہٕ حضرت خدیجہ سۭتۍ 40 شبن نزدیٖک گژھُن، نیر ژٕ بیٚہہ سا بدل کٲنٛسہِ ہِنٛدِ گرِ۔ بیوٗٹھ در محضرِ حضرت فاطمہ بنت اسد، امیر المومنین سٕنٛدِس گرس منٛز، حضرت ابو طالب علیہ السلام سٕنٛدِس گرس منٛز، یِمن 40 شبن۔ ییٚلہِ 40ہِم شب ووت، ادٕ کوٚرُس پروردگار عالمین نوٗرِ فاطمہ زہرا سلام اللہ علیہا عطا۔ صلوات۔ محمد۔ اتھ 40س منٛز کیٛاہ چھُ؟ کیٛاہ سِرِ الہی چھُ اتھ 40س منٛز؟ یِم زن أسۍ پننٮ۪ن امواتن 40 مناوان چھِ، اتھ منٛز کیٛاہ سِرا چھُ خداوندِ کریٖمن عطا کوٚرمُت؟ توے چھُ فرماوان ٹوٹھ نبی صلی اللہ علیہ وسلم، "من اخلص للہ 40 یوما"، یُس رضایہِ خدا 40 دۄہن کانٛہہ نیک عمل کرِ، "فجر اللہ ینابیع الحکمہ من قلبہ و لسانہ"، خداوندِ کریم چھُ تٔمۍ سٕنٛدِ دِلہٕ منٛز اکھ ناگاہ علمُک عطا کران، حکمتُک ناگاہ چھُ عطا کران، یُس زن تٔمۍ سٕنٛدِ دِلہٕ منٛز تہٕ زیوِ پٮ۪ٹھ چھُ جٲری تہٕ سٲری آسان گژھان۔ محمد۔ مگر مقصد چھُ 40 دۄہن گژھِ رضایہِ خدا، گۄناہ گژھِ نہٕ کرُن۔ 40 دۄہن گژھِ صرف رضایہِ خدا آسُن نیت۔ أمۍ سٕنٛدِ رضا باپتھ پتہٕ چھُ خداوندِ کریم حکمت أمِس عطا کران۔ حکمت یعنی سۄ کتھ ییٚمہِ سۭتۍ انسان مقام چھُ حٲصِل کران۔ کیازِ تتھ چھُ پتہٕ گۄڈٕ پٮ۪وان تزکیہ کرُن۔ توے چھُ قرآنِ مجید تہِ ونان، "هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ۔" عجیب چھُ۔ گۄڈٕ چھُ تزکیہ، پتہٕ چھُ علم، پتہٕ چھُس خداوندِ کریم حکمت تہِ عطا۔ گوٚو 40 دۄہن چھُ، اگر ژےٚ حکمت چھے ضروٗرت، اگر ژےٚ علم چھے ضروٗرت، اگر ژےٚ پننِس پروردگار عالم سٕنٛز رحمت تہٕ برکت چھے ضروٗرت، تیٚلہِ چھُے دپان 40 دۄہن کر مُخلصانہٕ پننِس پروردگار عالمین سۭتۍ راز نیاز، گۄناہ مہٕ کر، حرام حرصس مہٕ دورٕ پتہٕ، رضایہِ خدا باپتھ روز 40 شبن، 40 دۄہن عبادت خٲلصانہٕ کران۔ پروردگار عالمین چھُ پتہٕ یہِ کینٛژھا ژٕ روزکھ منٛگان، تہِ روزی خداوندِ کریم عطا۔ صلوات سوٗزِ بران۔ بیٚیِس روایتس منٛز فرماوان ٹوٹھ نبی صلی اللہ علیہ وسلم، "من حفظ علی امتی 40 حدیثا"، یُس تہِ میانیو اُمتیو منٛز 40 حدیث یاد کرِ، "مما یحتاجون الیہ من امر دینہم"، یِم زن أمِس دیٖنس فٲیدٕ تہٕ نفع آسن واتناوان، ییٚمہِ سۭتۍ یہِ خدایس نزدیٖک آسہِ گژھان، یِم حدیث آسہِ یاد کران، تِمن پٮ۪ٹھ آسہِ عمل کران، "بعث اللہ یوم القیامہ فقیہا عالما"۔ ییٚلہِ پگاہ محشر لگہِ، پرٛٮ۪تھ اکھا وتھِ قبرِ منٛز، تھوٚد وتھِ، مگر أمِس گژھِ ملکہ اکھ قبرِ پٮ۪ٹھ، دَپٮ۪س، "ہیو علی محمدہ، وۄتھٕ، خداوندِ کریٖمن ہا دوٚپُے، ژٕ چھُکھ فقیٖہ تہِ، ژٕ چھُکھ عالم تہِ۔" خدایا، مےٚ کُس حظ؟ کیازِ ژےٚ چھی نا 40 حدیث دُنیاہس منٛز محمد رسول اللہ سٕنٛدِ دیٖنٕکۍ یاد کٔرمٕتۍ، تِمن پٮ۪ٹھ چھے عمل تہِ کٔرمٕژ۔ آز چھی ژےٚ خداوندِ کریٖم محشرس منٛز أکِس فقیٖہ عالمہٕ سٕنٛز سرٹِفکیٹ عطا کران۔ تۄہہِ بُزرگوارن پننِس پانس کوٚرُم گۄڈے عرض، پننِس پانس چھم نصیحت، تُہنٛدِ باپتھ چھُ تذکرات۔ اگر أسۍ تہِ کُنہِ جایہِ محفل چھِنہ آسان، اگر ان پرس تہِ چھُ ونان کانٛہہ کٲنٛسہِ، "ژےٚ کیٛاہ فٲیدٕ؟ یہِ حظ گوٚو بوٚڑ بارٕ دٲنِش منٛد، یہِ حظ چھُ بوٚڑ بارٕ عٲلِم"، سُہ تہِ کھاران گلن پھۄکھ، دپان، "ہے، بہٕ حظ چھُس"۔ تٔمِس چھےٚ پتہ یہِ پانس آسان، مےٚ نہ چھُنہٕ نٮ۪ٹھٕ بغٲر جنتیس تگان، مےٚ نہ چھُنہٕ کلمہٕ تہِ یاد، مگر ییٚلہِ تٔمِس تہِ کران، تٔمِس تہِ کھسان، دپان، "نہ، ہے، مےٚ ہا ووٚنُکھ کُس تانٮ۪تھ چھُ۔" بیٚیہِ چھُ یہِ نقلی آسان، یہِ چھُ اَپزی لقب آسان أمِس، مگر تَمہِ پتہٕ چھُ اَتھ اَپزِس لقبس پٮ۪ٹھ یہِ بڑان پننِس پانس۔ ہتا خدا تھٲیِن سلامت، اکھ بُزرگوارا چھُ، تٔمۍ چھُنہٕ بِچٲرۍ کِہیٖنۍ پوٚرمُت، مگر ییٚمہِ ساتہٕ سُہ یِمن اوس نا گژھان، کیٛاہ چھِ وَنان، دفترن منٛز۔ بڑٕ نا کوٹ پتلون لٲگِتھ، بس ٹوپہِ ہنا دِتھ، ٹایی ہنا گٔنٛڈِتھ، افسر ٲسۍ تھوٚد وۄتھان۔ پتہٕ اوس دپان، "جناب، یتھ کٔرۍتو حظ۔" تُہۍ پٲٹھۍ دپان، "جناب، ژٕ لیکھ غلط، یہِ ژٕ لیکھِو تہِ آسہِ صحیح۔" تٔمِس اوس نہٕ الف تہِ بِچٲرِس، أمِس اوس باسان، ہاں، یہِ چھُ واریاہ تھوٚد۔ ہاں، پتہٕ اوس نٮ۪بر نیران، دپان، "ہے، تَلہ یتھ وٕچھ، یتھ کیٛاہ چھُ لیوٚکھمُت یہِ؟" اچھا، ہُمِس اوس باسان، دوٚپُس، "جناب، ژٕ لیکھ۔ اَسہِ چھَنہ پتہ، اَسہِ چھُنہ ژےٚ پٮ۪ٹھ اعتماد۔" تُہۍ وٕچھِو، پننِس اتھ عیبس کِتھ پٲٹھۍ اوس سُہ پننہِ لیاقت سۭتۍ پردٕ کران۔ حالانکہ لیاقت ٲس تٔمِس سۄ، کلام اوسُس تِتھ پٲٹھۍ، سُہ اوس پننِس تتھ عیبس تہِ پننہِ کلامہٕ سۭتۍ پردٕ کران۔ مگر ییٚلہِ خۄداے وَنہِ کٲنٛسہِ، تتٮ۪تھ ما چھِ نقل، تتٮ۪تھ ما چھُ، ییٚلہِ خۄداے وَنہِ کٲنٛسہِ فقیٖہن عالما، سُہ چھُنہٕ نقل آسان، سُہ چھُ حقیٖقت آسان۔ ژٕ وٕچھ، ییٚمِس پیغمبر سٕنٛدِس اُمتیَس ییٖژ بشارت دِیَس، دوٚپنَس، اگر ہا ژٕ 40 حدیٖث یاد کرکھ، تِمن 40 حدیٖثن پٮ۪ٹھ روزکھ ژٕ عمل کران، ییٚمہِ سۭتۍ چٲنِس دیٖنس فٲیدٕ تہٕ نفع واتہِ۔ قیامتُک دۄہ چھُے خۄداوندِ کریٖم ژےٚ سرٹِفکیٹ عطا کران، فقیٖہن عالمہٕ سٕنٛز سرٹِفکیٹ عطا۔ فقیٖہن عالمن چھُ، تٔمِس چھُ شفاعتُک اجازت پگاہ قیامتُک دۄہ خۄدایَن تھوٚومُت۔ تُہۍ کٔرِو اندازٕ، ییٚلہِ خۄداے کٲنٛسہِ وَنہِ، "ژٕ چھُکھ فقیٖہ تہِ تہٕ عالم تہِ"، یہِ ما چھُ نقل، یہِ ما چھُ کینٛہہ؟ یہِ گژھِ وٕچھُن حضرت اِنسانَس کیٛاہ چھُ پروردگارِ عالمیٖن دَپان، ژٕ گوٚژھُکھ، اگر وۄنۍ ژٕ یَژھان چھُکھ، سارنٕے چھُ طمع، بہٕ کَرٕ ہا اِمامِ زمان علیہ السلام تہٕ وسلامَس سۭتۍ مُلاقات، ساری چھِ طمع۔ رِوایتَن منٛز چھُ آمُت، اگر طمع چھی، گژھ مسجدِ سہلہ۔ مسجدِ سہلہ چھےٚ کوفَس منٛز۔ یہِ چھُ رِوایتَن منٛز آمُت، پگاہ آسہِ اکھ، کٲشِر پٲٹھۍ وَنو، مکان یا دفتر۔ اِمامِ زمان علیہ السلام سُنٛد مکان تہِ آسہِ یِہوٚے مسجدِ سہلہ، أتھۍ منٛز آسہِ بسان تہِ۔ اَتے پٮ۪ٹھ آسہِ اکھ حُکُم تہِ صٲدِر گژھان، یعنی حکوٗمتُک اکھ، کٲشِر پٲٹھۍ وَنو، راجدٲنۍ آسہِ مسجدِ سہلہ۔ مسجدِ سہلہ۔ فرماوان، یُس تہِ 40 بودوارن اتھ مسجدِ سہلس منٛز گژھِ، خاص اکھ عمل انہِ بجا، اکہِ نتہٕ اکہِ شبہٕ دِیس پروردگارِ عالمیٖن بقیت اللہ امامِ زمان علیہ السلام سُنٛد مُلاقات۔ مگر شرط چھُ 40 بودوار، 40 بودوار۔ گوٚو، اتھ 40س منٛز کیٛاہ خۄداوندِ کریٖم عطا کران؟ یِم 40 بودوار چھِ واتان اکھ ؤری۔ اکہِ ؤری چٮ۪ن بودوارن چھُس گژھُن مسجدِ سہلس، راتس چھُس روزان بیتوتہٕ کران، بیٚیہِ خاص اکھ عمل۔ کُنہِ نتہٕ کُنہِ شبس منٛز ہیٚکہِ پننِس آغس تہٕ مولا امامِ زمان علیہ السلامس وٕچھِتھ تہٕ تٔمۍ سٕنٛز زیارت۔ حالانکہ تٲریٖخی اکھ واقعہ کرٕ بیان، یہِ گۄڈٕ کرٕ حدیٖثن اکھ زٕ تُہنٛدِس خدمتس منٛز بیٚیہِ۔ اگر انسانس تگہِ، طمع آسہِ انسانس، سارنٕے چھُ طمع۔ اگر انسان ییٚتٮ۪تھ تہِ عملِ صالح کرِ، ؤلِو تتٮ۪تھ چھُ شرف، تتٮ۪تھ چھُنہٕ شکٕے۔ اگر ییٚتٮ۪تھ تہِ انسان عملِ صالح کرِ، ییٚتٮ۪تھ تہِ ہیٚکہِ پننِس آغس تہٕ مولا امامِ زمان سُنٛد مُلاقات کٔرِتھ۔ حالانکہ کمہِ طریٖقہٕ دِیَس مُلاقات، پتہٕ زن ؤلِو قرٲینو سۭتۍ ہیٚکہِ پرزنٲیِتھ۔ مگر سُہ گژھِ تیُتھ عملِ صالح، سُہ گژھِ پاک غذا آسُن، تِم گژھن پاک چشمہٕ آسٕنۍ، سُہ گژھِ پاک سیرت آسُن۔ اصلاً تتھ چھِ پنٕنۍ شرٲیِط۔ فرماوان، اتھ 40س منٛز کیٛاہ چھُ؟ فرماوان، كل 40 دارا جيران من بين يديه ومن خلفه وعن يمينه وعن شماله۔ فرماوان، پرٛٮ۪تھ أکِس گرس چھِ 40، 40 گرٕ ہمساے۔ 40 دٔچھِنۍ تہِ 40، کھووُرۍ تہِ 40، برٛونٛہہ کِنۍ تہِ 40 تہٕ پٔتۍ کِنۍ تہِ 40۔ توے چھُ رِوایتن منٛز آمُت، امیر المومنینن فرموو، 40، 40 گرٕ چھِ مسجدِ ہمساے آسان۔ یِمن 40 گرن، دٔچھِنۍ ٲسۍتن یا کھووُرۍ، برٛونٛہہ ٲسۍتن یا، تِمن چھُنہٕ صحیح گرس منٛز نٮ۪ماز پرٕنۍ، تِم گژھن مسجدِ منٛز حٲضِر گژھٕنۍ۔ عجیٖب چھِ رِوایت۔ اگر یِہوٚے انسان یہِ ماحول پٲدٕ کرِ، حتیٰ بعضے علماء چھِ صریح دِوان فتوا، فرماوان، یُس مسجدِ ہمسایہِ آسہِ، عمدن آسہِ نہٕ پتہٕ مسجدِ منٛز پانٛژو وقتو منٛز اکھ وقت پران، عذرِ شرعی تہِ آسٮ۪س، کٕہٕنۍ آسہِ، مگر عمدن آسہِ نہٕ اتھ مسجدِ منٛز یِوان، نہ گژھِ تٔمِس پنٕنۍ کوٗر نیتھٕر دِنۍ، نہ گژھٮ۪س تٔمۍ سٕنٛز کوٗر عقدس منٛز انٕنۍ، نہ گژھٮ۪س مشورٕ ہیوٚن، نہ گژھٮ۪س مشورٕ دیُن، نہ گژھٮ۪س دعوتس گژھُن، نہ گژھِ دعوت تٔمِس۔ اگر یِمنٕے ژورن مسلن پٮ۪ٹھ أسۍ عمل کرو، ژٕ وٕچھ سٲنۍ زندگی بدلہِ، سانہِ مسجد آسہٕ نہٕ ادٕ خٲلی، جاے بنہِ نہٕ سانٮ۪ن مسجدن منٛز۔ ولی متاسفانہ أسۍ چھِ محدوٗد تھاوان یہِ زیٚیہِ تانٮ۪تھ، مگر عمل چھنہٕ گژھان۔ نتہٕ چھُ سٲری پرٛٮ۪تھ کُنہِ چیٖزس خۄداوندِ کریٖمن تھوٚومُت۔ پانٛژو وقتو منٛز گوٚژھ اکھ وقت کم سے کم، بہٕ دپہٕ نہٕ تُہۍ بِہِو مسجدِ منٛزٕے، پانٛژو وقتو منٛز اکھ وقت تہِ ہیٚکِو نا تُہۍ کٔڑِتھ۔ نٮ۪مازِ ہُنٛد مسجدِ منٛز۔ چھَنہٕ کٲنٛسہِ اعتقاد چھُنہٕ اِمامَس پَتہٕ کانٛہہ وٲجِب چھَنہٕ پَرٕنۍ، جماعت چھَنہٕ وٲجِب پَرٕنۍ، مگر مسجدِ منٛز نٮ۪ماز پَرٕنۍ چھِ افضل تریٖن عبادت۔ اگر نہٕ عذرِ شرعی آسٮ۪س، جٲیِز چھُنہٕ۔ اگر وۄنۍ عذرِ شرعی آسٮ۪س، تَتٮ۪تھ کیٛاہ ہٮ۪کو نہٕ کِہیٖنۍ تٔمِس کٔرِتھ۔ اگر نہٕ کٲنٛسہِ اِمامَس پٮ۪ٹھ اعتقاد آسہِ، مگر تٔمِس تہِ پَزِ، ییٖتِس کالَس جماعت آسہِ چلان، تمام مراجعن ہُنٛد فتوا چھُ، تٔمِس پَزِ نہٕ الگ نٮ۪ماز پَرٕنۍ کینٛہہ۔ ییٚلہِ نٮ۪ماز مۄکلاوُن، پَتہٕ پٔرِن سُہ الگ نٮ۪ماز۔ اگر سُہ جماعتَس دوران الگ نٮ۪ماز لاگہِ، تٔمۍ سٕنٛزِ نٮ۪مازِ چھُ اشکال، تٔمۍ سٕنٛز نٮ۪ماز چھَنہٕ صحیح، بلکہِ سُہ چھُ توہیٖن، بلکہِ گۄناہ چھُ کران، سُہ چھُ توہیٖن کران نٮ۪مازِ جماعتَس۔ تُہۍ کٔرِو اندازٕ، کانٛہہ رژھا چھَنہٕ اِسلامَن یۄس نہٕ بیان چھَنہٕ کٔرمٕژ۔ ولی متاسفانہ پننہِ جہالت سۭتۍ چھُنہٕ مےٚ فِکرے تران، نہ حظ، یہِ کیٛاہ گوٚو؟ یِم چیٖز اگر اِنسان رعایت کرِ فقہ کٮ۪ن اصوٗلن مسلن منٛز، انشاءاللہ خداوند کریم چھُ اِنسانس پرٛٮ۪تھ وِزِ۔ 40 مومنن دعا کرُن، یُس زن نمازِ وتر، یۄس زن چھِ اَسہِ نمازِ شبس منٛز اکھ رکعت نمازِ وتر، وِتر نہٕ، وتر چھُ اصلی۔ والشفع والوتر۔ وتر چھُ لفظ۔ وِتر چھَنہٕ نٮ۪ماز کینٛہہ، وتر چھِ ونان تتھ نٮ۪مازِ یۄس زن شفع پتہٕ چھِ اکھ رکعت نٮ۪ماز استاد ؤتھِتھ۔ اتھ چھُ پٮ۪وان 40 مومنن دعا کرُن۔ ییٚمہِ ساتہٕ یہِ 40 مومنن دعا کرِ، خداوندِ ملائکن ونان، ملائکو، أمۍ کوٚر نا 40 مومنن ہٕنٛدِ باپتھ دعا، تُہۍ سٲری ملائک روٗزِو أمِس مومنہٕ سٕنٛدِ باپتھ دعا۔ تُہۍ کٔرِو انداز، ییٚلہِ معصوٗم کرِ دعا، سُہ دعا چھُنہٕ خداے رد کران، سُہ چھُ کران یِمن ہٕنٛدِ باپتھ، لُکن ہٕنٛدِ باپتھ دعا۔ خداوندِ کریم چھِ ملائکن اَتھِ چانہِ باپتھ دعا کران۔ توے چھُ یِنہٕ تُہۍ دپان، تُہۍ گٔژھِو دَپٕنۍ، ہا، وۄنۍ گژھِ فلٲنۍ، یُس زن علامہ آسہِ تٔمۍ سٕنٛدِ، نہ، اَتہِ گژھِ وٕچھُن گۄناہ تہِ کُس چھُ کران، یُس گۄناہ تٔمۍ سٕنٛدِ باپتھ گژھِ دعا کرُن۔ مومن یعنی ولایتُک پیروکار، اگر نعوذ باللہ یہِ گۄناہ اوس کران، اگر نعوذ باللہ یہِ ٹھٔگِل اوس کران، أمۍ سٕنٛدِ باپتھ کٔرِو دعا، کیازِ چون دعا گژھِ أمۍ سٕنٛدِ منٛز قبوٗل، یہِ پھیرِ اَمہِ گۄناہ نِش۔ ژٕ چھُکھ دَپان، ہا، أمۍ سٕنٛدِ ژوٗرٕ سٕنٛدِ باپتھ کرا بہٕ دعا؟ نہ، أمۍ سٕنٛدِ ژوٗرَس چھُ کَرُن دعا، أمۍ سٕنٛدِ شرٲبِس چھُ کَرُن دعا، أمۍ سٕنٛدِ چرسیَس چھُ کَرُن دعا، تاکہِ چون دعا گژھِ قبوٗل، یہِ گژھِ اَمہِ گۄناہ نِش پھیرِ واپس۔ اگر یہِ چانہِ دعا سۭتۍ اَمہِ گۄناہ نِش واپس پھیرِ، ژےٚ چھُے پتہ ژےٚ کوتاہ اجر روٚٹُتھ، ژےٚ کوٚرتھن اکھ دُنیا زِندٕ، ژےٚ کوٚرتھن اکھ ولی۔ ژٕ چھُکھ دَپان، نہ، یہِ گژھِ آسُن مومِن، أمِس گژھِ نہٕ گژھُن تہِ کُنہِ ساتہٕ۔ تیٚلہِ کیٛاہ روٗد؟ تیٚلہِ کَتہِ چھُ باپتھ دعا کَرُن؟ دعا چھُ یِمن ہِنٛدِ باپتھ کَرُن۔ ولی متاسفانہ، اگر ژےٚ دُشمن تریٖن دُشمن یہِ ہمسایہِ ٲسی آسان، أمۍ سٕنٛدِ باپتھ کر دعا۔ کمال چھُ یہِ، خۄدا صٲب چھُ یِوان جلالس منٛز، دَپان، وٕچھِو، أمِس کوتاہ دُشمنی چھِ أمِس سۭتۍ۔ مگر گۄڈٕ کوٚرُن أمۍ سٕنٛدے باپتھ دعا۔ خۄدا صٲب وَنان ملکن، أمۍ سٕنٛدِ باپتھ روٗزِو بہتریٖن دعا کران، ییٚمہِ سۭتۍ أمۍ سُنٛد دُنیا تہِ آباد روزِ گژھان، أمۍ سُنٛد ٲخرت روزِ آباد۔ صلوات سوٗزِو فرمان۔ حضرت اِنسان ییٚلہِ 40مِس تانٮ۪تھ واتان چھُ، 40 ؤرِیَس تام چھِ جوٲنی تکمیٖل گژھان۔ 40 وَہرِ ہیوٚر چھَنہٕ پَتہٕ جوٲنی، یا طاقت آسہِ بَناوُن، جوٲنی آسہِ بَناوُن، مالِ دُنیا آسہِ حٲصِل کَرُن۔ کمالات آسنَس پروردگار عالمیٖنَس سۭتۍ راز نیاز، یہِ چھُ 40 وٕہٕرِس تام، 40 وٕہرِ پَتہٕ چھُ یہِ واپَس وَسان وارٕ وارٕ۔ پَتہٕ چھےٚ کَلَس تہِ دَگ، کَمرَس تہِ دَگ، نہ پَتہٕ نٮ۪مازِ شَبٕے، نہ پَتہٕ ہٮ۪کان مٔزوٗرِ دۄہٕے کٔرِتھ۔ کَمرَس تہِ دود، ہَتہٕ حظ کَتہِ حظ صُبحٲے نہ حظ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ یہِ چھُ جوٲنی منٛزٕے خۄداوندِ کریٖمَن أتھۍ جوٲنی منٛز، تَوَے چھُ رِوایتَن منٛز آمُت، اگر اَتھ جوٲنی منٛز یہِ مومِن چھُ کران، یا اللہ، یُس پیٖرِ مرد 60 وُہُر نمازِ شبس منٛز چھُ آسان گِریہِ کران، تٔمۍ سٕنٛدِ گِریہِ کھۄتہٕ چھُ افضل تہٕ بہتر أمِس جوان سُنٛد یا اللہ کرُن۔ خۄدا صٲب چھُ أمِس دوست تھاوان، دَپان، أمِس ہا چھُ جوٲنی ہُنٛد، یا ہیٚکہِ پرٛٮ۪تھ کانٛہہ گۄناہ کٔرِتھ، مگر تَمہِ پتہٕ چھُ یہِ پننِس پروردگارِ عالمیٖنس آلو دِوان۔ فرماوان جناب رسول خدا صلی اللہ علیہ وآلہ، من حفظ من احادیثنا، یُس حفظ کرِ میانیو حدیثو منٛز 40 حدیثا، 40 حدیث، من السنہ، میٲنۍ سنت، سنت یتھ پٮ۪ٹھ دین اسلامس مدد تہٕ یٲری ہیٚکہِ کٔرِتھ۔ فرمووُن، کنت لہ شفیعا یوم القیامہ۔ اللہ، قیامس دۄہ کرٕ بہٕ تٔمِس پانے شفاعت۔ کیازِ؟ تٔمۍ چھِ 40 حدیثن میانٮ۪ن پٮ۪ٹھ عمل کٔرمٕژ، بیٚیہِ چھِن یاد تہِ۔ محمد رسول اللہ چھِ دَپان، بہٕ کرے تَمہِ دۄہ ژےٚ شفاعت، صلی اللہ علیہ وآلہ۔ ییٚتٮ۪تھ یہِ پیغمبر ژےٚ گارنٹی دی، تُہۍ وٕچھِو، اَتھ 40 منٛز کیٛاہ چھُ خۄداوندِ کریٖمن۔ امام محمد باقر علیہ السلام، شارب الخمر لا يقبل الله صلاته 40 يوما، نعوذ بالله۔ فرموون، اگر کانٛہہ شراب دام آسہِ چٮ۪وان، اکھ دام چیٚیہِ، 40 دۄہن تہٕ 40 رٲژن چھنہٕ تٔمۍ سٕنٛز نٮ۪ماز تہٕ روزٕ خۄداے قبوٗل کران۔ 40 دۄہن، 40 دۄہن چھُ امیُک اثر حضرت انسان سٕنٛدِس بدنس پٮ۪ٹھ روزان، کیازِ حضرت انسان چھُ 40 پٮ۪ٹھ آمُت بناونہٕ۔ توے چھُ 40 دۄہن امہِ حرامُک اثر تہِ روزان، امہِ بد کامہِ ہُنٛد اثر روزان انسان سٕنٛدِس روحس پٮ۪ٹھ۔ ییٚمہِ مواد پٮ۪ٹھ أسۍ خۄداوندِ کریٖمن پٲدٕ کٔرۍ، 40 شبن چھِ اتھ ماجہِ ہٕنٛدِس رحمس منٛز چھۄکھ لگان۔ تمہِ پتہٕ چھِ 40 دۄہن خوٗنہِ علقس منٛز تبدیٖل گژھان۔ 40 دۄہن چھُ پتہٕ ماز لۄکھرس منٛز تبدیٖل۔ اتھ چھُ 40، 40 سٲرسٕے ییٖتِس کالس 9 رٮ۪تھ چھِ گژھان۔ 9 رٮ۪تن تانٮ۪تھ چھُ یہِ اتھ 40، 40 برابر۔ توے چھُ 40، یتھ 40 منٛز خۄداوندِ کریٖمن عجیٖب اثرا تھوٚومُت حضرت انسان۔ دوٚپنس، ژٕ بنووُکھ مےٚ 40 پٮ۪ٹھے، اتھ 40 تہِ چھُ اثرٲن اکھ، ییٚمہِ نِش أسۍ واریاہ پتھ چھِ۔ یہِ سٲنۍ عقل چھنہٕ ہٮ۪کان درک کٔرِتھ اتھ 40 منٛز کیٛاہ چھُ۔ حتیٰ تُہۍ وٕچھِو، یِم زن عٲرِف چھِ آسان دپان، 40 دۄہن حض کٔڑۍ زِ، چِلہٕ حض کٔڑۍ زِ، چِلہٕ یعنی 40 دۄہ۔ عمل یۄس تہِ بجا آسہِ اَنٕنۍ، دَپان، أتھۍ حض، یہِ حض پٔرۍ زِ 40 لَٹہِ۔ حالا وۄنۍ چھِ پَران بُزرگوار 41، تاکھ پَہمَتھ، نَتہٕ چھِ 40، 40 پرٛٮ۪تھ جایہِ۔ 40 چھُ یعنی ٲخری حد پرٛٮ۪تھ کُنہِ کمالاتُک، اگر اِنسان یژھِ کمالات منٛز حٲصِل کَرٕنۍ۔ تَوَے چھُ رِوایتَن منٛز آمُت، رسوٗلِ خۄدا صلی اللہ علیہ وسلم فرموو، یُس تہِ 40 وُہُر گژھِ، 40 وُہرِ پتہٕ گژھِ نہٕ سُہ دیوانہٕ، 40 وُہرِ پتہٕ گژھِ نہٕ تِمن بٮ۪مارٮ۪ن منٛز سُہ مُبتلا، یِمو بٮ۪ماریو سۭتۍ ماز ؤسِتھ چھُ پٮ۪وان۔ اگر سُہ گژھِ 40 وُہرِ برونٛہہ برونٛہہ، 40 وُہُر گوٚو تکمیٖل، پتہٕ چھُنہٕ خۄداوندِ کریٖم چھُنہٕ أمِس پتہٕ تِمن بٮ۪مارٮ۪ن منٛز مُبتلا کران، یُتھ امتحان چھُنہٕ پتہٕ أمِس کران۔ عجیٖب چھےٚ رِوایت۔ فرماوان، یُس 40 حج کرِ، 40 حج کرِ، خۄدا صٲبنہِ طرفہٕ گژھٮ۪س محشرُک دۄہ صدا، اے حاجی، ژےٚ چھِی 40 حج میانہِ باپتھ بجا أنۍمٕتۍ۔ میٲنِس گرس چھُکھ 40 لٹہِ گوٚو، یپٲرۍ ژےٚ خۄش گژھی، تپٲرۍ روز بہشتس دٲخل گژھان، بیٚیہِ یَس ژےٚ خۄش گژھی، تس روز شفاعت کران، چون شفاعت روز بہٕ قبوٗل کران۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚمہِ ساتہٕ پگاہ پیغمبر یِم زن چھِ، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس چھُ خۄداوندِ کریٖمن 40، 40 پہلوانن ہُنٛد طاقت آسان عطا کوٚرمُت۔ پرٛٮ۪تھ أکِس پیغمبرس چھُ آسان 40 پہلوانن ہُنٛد طاقت خۄدایَن عطا۔ مگر سٲنِس ٹٲٹھِس حبیٖبس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس زن افضل تریٖن کائناتُک انسان چھُ، أمِس چھُ آسان خۄدایَن 40 پیغمبرن ہُنٛد طاقت عطا کوٚرمُت۔ پرٛٮ۪تھ أکِس پیغمبرس چھُ 40 پہلوانن ہُنٛد طاقت خۄداے عطا کران۔ یہِ چھُ اکھ امتیاز پیغمبرس آسان۔ مگر سٲنِس ٹٲٹھِس پیغمبرس چھُ ییٚمہِ کھۄتہٕ تہِ امتیاز۔ پرٛٮ۪تھ چیٖزس منٛز چھُ افضل تریٖن۔ فرماوان امام جعفر صادق علیہ السلام، سٲنِس ٹٲٹھِس پیغمبرس چھُ خۄداوندِ کریٖمن 40 پیغمبرن ہُنٛد طاقت آسان عطا۔ گوٚو 650 بہادرن ہُنٛد۔ تُہۍ کٔرِو انداز۔ یِہوٚے چھُ جانشینِ وصی جناب مولای متقیان امیر المومنین علی ابن ابی۔ توے چھِو تُہۍ بوزان درِ خیبر تُلُن دۄیو اونٛگجو سۭتۍ، یتھ نہٕ 40 نفر تہِ ٲسۍ ہٮ۪کان حرکت کٔرِتھ، ییٚمِس خۄدایَن 40 جانشینِ پیغمبرن ہُنٛد طاقت آسن عطا کوٚرمُت، تٔمِس نِش کیٛاہ چھُ درِ خیبر؟ ہاں، تَتہِ چھُ توے ووٚنُن، یہِ قوت چھُ، یہِ چھُ پروردگار عالمین سُنٛد سُہ طاقت یُس زن مےٚ امیر المومنینس چھُنہٕ عطا۔ صلوات بٔرِو بر محمد و آل محمد۔ توے فرمو جناب امام جعفر صادق علیہ السلام، یُس پگاہ میون فرزند امام زمان علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ظہوٗر کرِ، یِم تہِ ییٚمِس یاور آسن، پرٛٮ۪تھ أکِس یاورس آسہِ 40، 40 مردن ہُنٛد خۄدایَن طاقت عطا کوٚرمُت۔ یِم ہسا یاور آسن امام زمان علیہ، امام صادق علیہ السلام، مومنا، اگر ژٕ تہِ چھُکھ یژھان یاور بنُن، گۄناہ مہٕ کر، گۄناہ مہٕ کر۔ تیٚلہِ پر 40 صبحن نمازِ صبح پتہٕ دعایہِ احد روز پران، نمازِ صبح آس تمام کران، تسبیح میانہِ دٮ۪دِ فاطمہ زہرا سٕنٛز آس تمام کران، امہِ پتہٕ آس دعایہِ احدٕچ تلاوت کران۔ اگر ژٕ 40 صبحن دعایہِ احد تلاوت کرکھ، ییٚمہِ ساتہٕ ژٕ امام زمان سٕنٛدِ یِنہٕ برونٛٹھٕے ژٕ اگرچہِ سُہ دُنیاہسٕے منٛز چھُ، یعنی اجازت ییٚلہِ خۄداے تٔمِس دی، یتھ دُنیاہس برِ عدلہٕ تہٕ انصاف سۭتۍ، مکہٕ چہِ أتھۍ سرزمین، أتھۍ خانہ کعبس پٮ۪ٹھ، یُس زن امیر المومنین سٕنٛدِ ولایتُک گرٕ چھُ، ولادتُک گرٕ چھُ، ییٚتٮ۪تھ اسلام گوٚو ظٲہِر، ییٚتٮ۪تھ قرآن گوٚو گۄڈٕنٮ۪تھ نٲزِل، امے گرٕ پٮ۪ٹھ گژھِ ظہوٗرِ امام زمان علیہ۔ أتھۍ دیوارس دی تھر، صدا گژھِ، ولو مومنو، ولو مسلمانو، کٔرِو تس لولہٕ گوٚبرس جناب زہرا سٕنٛدِس بیعت، یُس زن یتھ دُنیاہس عدلہٕ تہٕ انصاف سۭتۍ برِ، یُس زن ظُلمہٕ تہٕ جورٕ سۭتۍ چھُ برنہٕ آمُت۔ ؤلِو یِیِو کٔرِو بیعت۔ فرماوان، یُس تہِ 40 صبحن دعایہِ عہد روزِ کران، یہِ سوزِ پننِس نُمایندس، ژٕ گژھ بۄٹہٕ کٔدل فلٲنۍ مومنہٕ سٕنٛزِ قبرِ پٮ۪ٹھ، تٔمِس دپ، ژےٚ چھُے 40 صبحن دعایہِ عہد کوٚرمُت امام زمانس۔ وۄتھ، ژٕ چھُکھ تٔمۍ سٕنٛدیو یاورو تہٕ انصارو منٛز، سُہ چھُے ژےٚ بُلاوان، یہِ وۄتھِ قبرِ منٛز تھوٚد، گژھِ پننِس آغس تہٕ مولا امام زمانس یٲری کرنہٕ باپتھ۔ وۄنۍ چھُ تۄہہِ پانس پرٛٮ۪تھ أکِس تانٮ۪تھ کُس کِژھ یٲری روزِ کران پننِس آغس تہٕ مولاہس۔ کوٗشِش کٔرِو، پنُن پان بناوو تیُتھ یُس زن پگاہ أسۍ بکار لگو پننِس آغس تہٕ مولا، ییٚمِس زن پرٛٮ۪تھ أکِس مومنس چھُ یہِ تمنا، بہٕ گوٚژھُس سرباز بنُن، بہٕ گوٚژھُس یاور تہٕ انصارو منٛزٕ امام زمان سٕنٛدیو شُمار گژھُن۔ مگر یہِ چھُنہ پانسٕے تانٮ۪تھ، کِتھ پٲٹھۍ امام صادقن چھے وتہٕ ہایمژ۔ وۄنۍ چھُ اَسہِ پانس تام، أسۍ ہٮ۪کوا تِم وتہٕ اپنٲیِتھ، أسۍ ہٮ۪کوا تِمن اصوٗلن پٮ۪ٹھ عمل کٔرِتھ کِنہٕ کِہیٖنۍ؟ سُہ چھُ پرٛٮ۪تھ أکِس پانس تانٮ۪تھ۔ سُہ چھُنہٕ کٲنٛسہِ تانٮ۪تھ، جبرن چھُنہٕ، لا اکراہ فی الدین، دیٖنس منٛز چھُنہٕ جبر، بلکہِ خۄدایَن کٔرۍ أسۍ سٲری آزاد خلق، عقل کٔرٕن عطا، پیغمبر سوٗزُن، کِتابہٕ سوزن، تاکہِ یہِ گژھِ نہٕ پگاہ وَنُن، خۄدایا مےٚ ٲسٕے نہٕ خبر۔ اہلِ بیت اطہار آے، وِزِ وِزِ آے علماء تذکر دِوان، وِزِ وِزِ آے پیغمبر اَسہِ ہیٚچھناونہِ۔ وۄنۍ چھُ پرٛٮ۪تھ أکِس اِنسانَس پانَس تام۔ یکھ سید بُزروار ہندوستان پٮ۪ٹھ، ہندوستان، اَتہِ چھِ نجفس منٛز اکھ مسجد ہندی، اکثر علماء ہندوستان ٲسۍ تتھ منٛز نماز پران۔ سۄ چھِ امیر المومنین علی ابن ابی طالب سٕنٛدِ حرمہٕ نیٚبرٕ کنٮ۪تھ کوچس أکِس منٛز بٔڑ بارٕ مسجد، تتھ چھِ مسجد ہندی وٕنکیٚنس تہِ ونان، مشہوٗر تتہِ۔ اکثر مراجع ٲسۍ تتھ منٛز نماز پران، جماعت ٲسۍ پران۔ حتیٰ امام خمینی رضوان اللہ تعالیٰ ییٚمہِ ساتہٕ جلاے وطن اوس، سُہ تہِ اوس اتھ مسجد ہندیس منٛز نماز پران۔ آز برونٛہہ 200 ؤری، 250 ؤری، اکھ سید بُزروارہ ہندوستانُک آسان، أمۍ تہِ یِتھَے پٲٹھۍ نظر کوٚرُن، بہٕ کرہاو پننِس آغس تہٕ مولا امام زمان علیہ السلام۔ پتہٕ اوس مسجد سہلس منٛز گژھان۔ تِمن دۄہن ٲس ژوٗر سخت، غربت ٲس سخت، وسٲیِل ٲسۍ بیابان، بیابانو مٔنٛزۍ اوس پٮ۪وان گژھُن۔ کُجا مسجد سہلہ، کُجا کوفہٕ، تقریباً 5-6 میٖل چھِ اَتہِ پٮ۪ٹھ، کوفہٕ پٮ۪ٹھ، نجفِ اشرف پٮ۪ٹھ کوفہٕ تانٮ۪تھ مسجد سہل۔ بیٚیہِ اوس بیابان، وسٲیِل ٲسۍ۔ یہِ اوس یِمن بودوارن گژھان، پرٛٮ۪تھ بودوارِ۔ وۄنۍ ٲس 40ہِم بودوار۔ اَمے دۄہ گوٚو أمِس مول سخت بٮ۪مار، سخت بٮ۪مار گوٚوس۔ یہِ چھُ تُلہٕ تٲج کٔرٕن أمِس، دوٚپُن، خۄدایا، آز اوس ٲخری شب، آز کرٕ ہا بہٕ آغہٕ سُنٛد دیٖدار، ما کرِ ہے خۄداے نصیٖب، کیازِ وعدٕ اوسُن کوٚرمُت، یہِ زن رٮ۪وایتن منٛز چھُ آمُت، مگر آز گوٚو نہٕ زہرِ نصیٖب کینٛہہ۔ سخت تُلہٕ تٲج کٔرٕن۔ مٲلِس توٚر فِکرِ أمۍ سٕنٛدِ یہِ حرکات، دوٚپنَس، پوٚترا خٲرٕے چھا؟ دوٚپنَس، کِہیٖنۍ نہ بابا۔ دوٚپنَس، نہ، ژٕ وَن پوٚزُے وَن۔ دوٚپنَس، مےٚ ہسا اوس مسجد سہلہ گژھُن، آز ٲسٕم 40ہِم بودوار۔ مول آسان، یہِ اوس پانہٕ عٲلِم، أمِس ٲس پتہ۔ دوٚپنَس، اَدٕ ووٚنمَے زُو، کانٛہہ غم چھُنہٕ، گژھ۔ ییٚتٮ۪تھ تھاو میٛانہِ باپتھ آبہٕ نارِ ہنا وابہٕ نارِ ہنا تھاو، گژھ۔ دوٚپنَس، نہ بابا، ژٕ چھُکھ بٮ۪مار، مےٚ چھُنہٕ دِلٕے یژھان۔ دوٚپنَس، نہ گژھ۔ خۄداے کرِ احسانٕے تہٕ گژھ۔ وۄنۍ ییٚلہِ مٲلۍ اجازت دیُتُس، اَمہِ ساتہٕ اوس نٮ۪مازِ شامٕچ بانگ پٔرمٕژ۔ یپٲرۍ اوس بیابان، مۄخصر تُجن اَتھ تہٕ چھُ پنٕنۍ کِنۍ دوران۔ منٛز باغ بیابانس ووت، انہِ گوٚٹ چھُ گوٚمُت۔ پٔتۍ کِنۍ گوٚو فلانیا، ٹھٔہر أتۍ۔ أمِس چھِنہ تمام عناصر، مےٚ چھِ آز پننِس آغس سۭتۍ مُلاقات۔ یُتھُے پٔتۍ کِنۍ آلو گوٚو، فلانیا ٹھٔہر، دَپان سورُے گوٚو مےٚ مٔشِتھ۔ عقلٕے چھَم نہٕ کٲم کران، عٲرقَس لٔجِم دٕنَن۔ یُتھُے پَتھ کُن نظر ترٛٲوٕم، مگر حالات چھِم نہٕ کینٛہہ۔ دوٚپُن، یہِ کینٛژھا چَدَس منٛز چھِ، تہِ دی یوٗرۍ۔ مےٚ دوٚپ پوٗرٕ پٲٹھۍ، زہرِ اوس مےٚ آز موت نژناوان۔ ہاں، یِہوٚے بنیو سبب، مول گٔیو بٮ۪مار، زہرِ اوس مےٚ آز، مےٚ چھِ ما چھا پتہ۔ ییٚلہِ وۄنۍ أمۍ ووٚنُس، أمِس چھُ پتہ یہِ صدر صدر، یہِ چھُ ژوٗر۔ کیٛازِ؟ ییٚلہِ دوٚپنَس، یہِ چندس منٛز چھُ، تہِ دِ۔ دَپان، مےٚ چھِ کٔج زبان گٔے، بہٕ چھُس دَپان، مےٚ نہ حظ کِہیٖنۍ چندس منٛز۔ دوٚپُن، کیٛازِ چھُے نہٕ چندس منٛز کِہیٖنۍ؟ کِشمِش چھُے نا چندس منٛز؟ یہِ چھُ أمِس اِشارٕ دِوان، بٕے چھُسَے یُس ژٕ ژھارنہِ چھِ اَنہٕ گژھان، بٕے چھُسَے سُہ۔ محمد۔ دَپان، اصلاً مےٚ چھُنہٕ کٲڑی کٲم کران، مےٚ پیوٚو أتھی یاد، مےٚ دَپیو، ٲدۍ ہیٚژے مےٚ بَچَن کِژھ کِشمِش۔ مےٚ گٔے تِم چَندسٕے منٛز مٔشِتھ۔ ہاں، مےٚ تُلۍ یِتھَے پٲٹھۍ کِشمِش رَٹہِ، دوٚپُن، نیر، اِمامِ زمانَس مُلاقات کَرُن گوٚو مٲلِس خدمت کَرٕنۍ۔ تُہۍ کٔرِو انداز۔ ژٕ نیر واپس، مٲلِس کر خدمت۔ بہٕ چھُس أمِس، یہِ تہِ چھُنہٕ مےٚ ذہنَس منٛز، أمِس کَتہِ گٔے پَتہ میون مول چھُ بٮ۪مار، میٲنِس مٲلِس، مےٚ چھُ اِمامِ زمانَس سۭتۍ مُلاقات۔ یہِ چھُنہٕ أمِس کِنایہِ وَنان، بٕے ہا چھُسَے۔ مگر أمِس چھُ ہُمہِ روبَن تمام حواسات کٔرمٕتۍ ختم۔ أمِس چھُنہٕ فِکرے تَران یہِ کیٛاہ چھُ وَنان۔ یہِ چھُ أمِس اَڑٕ کَجہِ، جِناب، مےٚ حظ چھُ گژھُن مسجد۔ ژےٚ دوٚپُے نا واپس پھیر۔ دوٚپُن، دوٚیِم روب کوٚر أمۍ یُتھ، وۄنۍ چھُنہٕ مےٚ ہانَن تہِ گٔے مےٚ مٔشِتھ۔ مۄخصر پھیوٗرُس بہٕ واپس، کینٛہہ قدم پوٚکُس برٛونٛہہ پَہمَتھ۔ بہٕ آس پننٮ۪ن جامن منٛز۔ بہٕ چھُس دَپان، اگر یہِ ژوٗر آسہِ ہے، أمِس کَتہِ اوس میون ناو پَتہ؟ أمۍ مےٚ ناوٕ سۭتۍ آلو کوٚر۔ اگر یہِ ژوٗر آسہِ ہے، أمِس کَتہِ ٲس پَتہ أمِس چھِ کِشمِش؟ ہاں، مے ٲدۍ، اگر یہِ ژوٗر آسہِ ہے، أمِس کَتہِ ٲس پَتہ اِمامِ زمانَس سۭتۍ چھِ مےٚ مُلاقات کَرُن؟ أمِس کَتہِ ٲس پَتہ میون مول چھُ؟ دَپان، مےٚ دِژ پَتھ کُن نظر، نہ چھُسَن وٕچھان عربٕے کانٛہہ، نہ چھُسَن وٕچھان شخصٕے کانٛہہ، یِہوٚے اوس بقیت اللہ اِمامِ زمان علیہ۔ تُہۍ کٔرِو وَنان، یِموٕے کِنایو سۭتۍ دوٚپُن، یہِ ہسا اوس، وۄنۍ چھُ پَنُن آغہٕ تہٕ مولا اِمامِ، دوٚپنَس، اِمامِ زمانَس مُلاقات کَرُن گوٚو، یعنی پنٛنِس مٲلِس خدمت۔ تَوَے چھِ رِوایتَن منٛز آمُت، جنابِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، اگر ژٕ پنٛنِس مٲلِس ماجہِ خدمت روزَکھ کَران، زِندگی منٛز یا زِندگی پَتہٕ، تٔمۍ سُنٛد روح روزَکھ پانَس پٮ۪ٹھ رٲضی تھاوان۔ زٲنۍ زِ خۄدا تہِ چھی رٲضی، رسول اللہ تہِ چھی رٲضی، بقیت اللہ اِمامِ زمان تہِ چھی رٲضی۔ تَوَے چھِ اِمامِ زین العابدین علیہ السلام تہٕ وسلام 60 حق وَنان أمِس مٲلِس ماجہِ، 60 حق۔ دَپان چھِ، 40 چھی زِندگی منٛز، 40 چھی مرنہٕ۔ اللہ اکبر۔ اَتٮ۪تھ تہِ اوٚنمُت اِمامِ سجادن، 40 چھی زِندگی منٛز، 40 چھی مرنہٕ۔ اَتھ 40 منٛز کیٛاہ مسئلہ چھُ؟ یعنی 40، 40، پرٛٮ۪تھ جایہِ 40۔ تَوَے چھِ فرماوان اِمامِ جعفر صادق علیہ السلام تہٕ وسلام ٲخری حدیث 40۔ فرمووُن، ییٚلہِ 40 نفر چھِ جنازس منٛز شریٖک گژھان، تَمہِ پتہٕ چھِ وَنان، اللہم انا لا نعلم منہ الا، خدایا، أسۍ چھِ نہٕ کِہیٖنۍ زانان مگر أمِس مومنہٕ سٕنٛز صرف خیر۔ یہِ مومنہٕ ٲسٕے بڑٕ نیک، یہِ مرد اوسُے واریاہ نیک، اَسہِ چھِ تِژٕے ہن پتہ۔ خۄدا صٲب دَپان، ہتا، ہے، مےٚ حظ چھِ پتہ، تۄہہِ نہ چھَنہٕ پتہ أمۍ کُس تحراج چھُ کوٚرمُت۔ لُکہٕ ہُنٛدُے یوت حق نہٕ، لُکہٕ ہٕنٛدسٕے یوت حقس بخشس نہٕ بہٕ کینٛہہ۔ پتہٕ یِم تہِ أمۍ تہٕ مےٚ درمیان نافرمٲنی چھَنہٕ میٲنۍ کٔرمٕژ، تۄہہِ نہ چھَنہٕ پتہ أمۍ کۭژاہ نافرمٲنی چھِ کٔرمٕژ، أمۍ کۭتیٛاہ گۄناہ۔ وۄنۍ ییٚلہِ تۄہہِ 40 نفرو گوٲہی دِژ، گژھ سا تۄہہِ 40 نفرن ہٕنٛدِ برکت چھُس بہٕ تمامن گۄناہن گُزران کران۔ محمد۔ مگر نہٕ صرف لُکہٕ ہٕنٛدِس حقس، لُکہٕ ہُنٛدُے یوت حق چھُنہٕ خۄدا بخشان، تَتھٕے یوت ہیٚکہِ نہٕ بخشِتھ۔ اگر اکھ پونٛسہٕ آسہِ، اگر اکھ پونٛسہٕ آسیو لُکہٕ ہُنٛد حق، امام صادق علیہ السلامن فرموو، اگر عمدن کانٛہہ کٲنٛسہِ اکھ پونٛسہٕ کھیٚیہِ، عمدن کھیٚیہِ اکھ پونٛسہٕ کٲنٛسہِ، پگاہ ییٚلہِ محشر لگہِ، 500 وٲجِب نٮ۪مازٕ، 500 وٲجِب نٮ۪مازٕ، یِم زن خۄدایَن آسنس قبوٗل کَرِمَژٕ، اتھ أکِس پونٛسس بدلہٕ یِن أمِس مومنس 500 نٮ۪مازٕ ژٹنہٕ، تِم یِن تس دِنہٕ ییٚمۍ سُنٛد دُنیاہس منٛز اکھ پونٛسہٕ آسن عمدن کھیوٚمُت۔ وۄنۍ کٔرِو تُہۍ پانے انداز۔ کوٗشِش کٔرِو، یِم نقد، یِم پونٛسہٕ، یِم رۄپیہِ، یِم چھِ ییٚتھی یوت، یِم چھِنہٕ تَتہِ چلان۔ کوٗشِش کٔرِو، ییٚتٮ۪تھ کٔرِو۔ یہِ لُکہٕ ہُنٛد حق مت ٲسۍ تَتھ۔ قرض گوٚو الگ۔ قرض آسہِ چون میون۔ أمِس چھُ دِلس منٛز قصد، بہٕ والہٕ نہٕ۔ دَکہٕ اِنشاءاللہ۔ بِلکُل۔ نہ، وۄنۍ سوالٕے چھُ، ٹھیٖک ہے، سوال۔ ژٕ وَن سا سوال، وَن سا سوال، کٕہٕنۍ غم چھُنہٕ۔ مطلب، أمِس چھُ قرضہٕ چھُ۔ أمِس چھُ دِلس منٛز قصد، بہٕ کھٮ۪مہٕ۔ بہٕ والہٕ، ٹھیٖک۔ أمِس چھَنہ وصیت تھاوٕنۍ کٔرِتھ، تَوَے چھَنہ وصیت۔ وۄنۍ زَن آسہِ أمۍ سٕنٛدِ، مثلاً، أمۍ سٕنٛدِ وٲرِث نہ آسہِ نہٕ پَتہ یہِ کٔژ دارِ۔ سُے، أمِس چھِ وصیت، تَوَے چھُ اِمامِ صادق فرماوان، تعجیل چھُ کینٛژَن جایَن۔ جلد بٲزی چھےٚ، نَتہٕ چھُ تعجیل، جلد بٲزی چھےٚ کارِ شیطان۔ مگر فرمووُن، ییٚلہِ کوٗر آسیو بالغ گژھان، أمِس سۭتۍ عقد کرنس منٛز ٲسۍزیو جلدی کران۔ ییٚلہِ قرض آسیو کٲنٛسہِ ہُنٛد آسان، یہِ ٲسۍزیو فوراً ادا۔ اتھ ٲسۍزیو نہٕ قطعاً تاخیر کران۔ مُمکِن چھُ ژٕ لگکھ پگاہ تٔمِس اشرار سٕنٛدٮ۪ن اتھن منٛز، ژٕ مرکھ، ژےٚ ٲسی نہٕ نہ وصیتٕے کٔرمٕژ، نہ ٲسی کٲنٛسہِ ووٚنمُتٕے، پگاہ لگکھ تٔمۍ سٕنٛدٮ۪ن اتھن منٛز، یُس زن شریٖر تریٖن، بدتریٖن انسان آسہِ۔ ہاں، تٔمۍ سٕنٛدٮ۪ن اَتھن منٛز لگکھ، ژٕ گژھکھ گرفتارِ بلا۔ توے چھُ تاکیٖد آمُت کرنہٕ، قرض نکھٕ والنس منٛز گژھِ جلدی۔ توے چھُ مستحب پرٛٮ۪تھ دۄہ گژھِ شاندس پٮ۪ٹھ تھاوٕنۍ وصیت لیکھِتھ، أتھیو فلٲنِس ہا دارٕ بہٕ یوٗت، فلٲنِس ہا دارٕ بہٕ یوٗت، فلٲنِس نکھا وٲلۍزیو۔ اتھ کیٛاہ کرو؟ اگر ژٕ وصیت تھاوکھ کٔرِتھ، پتہٕ چھُ سُہ بگردن چانٮ۪ن اولادن، نہ کہِ ژےٚ۔ اگر نہٕ ژےٚ وصیت کٔرتھٕے، ژےٚ تھوٚوُتھ دِلسٕے منٛز، گرفتارِ بلا چھُکھ پانہٕ۔ اتھ کیٛاہ کرٕ؟ تتٮ۪تھ ہیٚککھ نہٕ، کٕہٕنۍ ہیٚکی نہٕ کٔرِتھ، ییٖتِس کالس نہٕ أمۍ سٕنٛدۍ وٲرِث بخشن، ییٖتِس کالس نہٕ أمۍ سٕنٛدۍ وٲرِث۔ حتیٰ تٲریٖخس منٛز چھِ واریاہ واقعہ، بہٕ کرٕ ہا بیان، مگر ژیر گوٚو واریاہ، بس یِژٕے ہن حظ۔ انشاءاللہ قسمتس آسہِ کُنہِ ساتہٕ دِمو أتھۍ ادامہ، تٲریٖخس کم کم مراجع گٔے گرفتارِ بلا، کم کم علماء گٔے گرفتارِ بلا، ییٚمہِ ساتہٕ قرض اوسُکھ، لیکھنَے اوس روٗدمُت، کۭتِس کالس ٲسۍ برزخ کِس عالمس منٛز وۄلہٕ زنجیٖرن، مرجع، یہِ زن نہٕ تٲریٖخن نقل چھُ کوٚرمُت۔ فقہا، یِم زن لُکن ٲسۍ دیٖن ونان، مگر اکھ مثقال، اکہِ دُہُک روٗدُکھ لیکھنَے، أتھۍ شبس منٛز موٗدۍ۔ اتھن ؤری وادن اوس برزخس منٛز گرفتارِ بلا۔ پتہٕ ییٚلہِ دُکاندار گوٚو کینٛژِ لٹہِ تٔمۍ سٕنٛدٮ۪ن وٲرثن، تِمو دوٚپُس، تٔمۍ چھُنہٕ لیوٚکھمُت بابن کینٛہہ، تٔمۍ چھُ لیوٚکھمُت ییٚتہِ وصوٗلٕے یوتن۔ دوٚپُن، ہتا تٔمۍ ہنیو اَمے دۄہ شامنس۔ دوٚپُس، ادٕ تٔمۍ چھُے نہٕ لیوٚکھمُت۔ پتہٕ چھُ سُہ نیٚچوِس یِوان خوابس منٛز۔ پتہٕ ییٚلہِ ہُمِس دُکاندارس تہِ گٔے تسلی، یہِ تہِ نہ دِیہِ نہٕ کینٛہہ، دوٚپنس، گژھ سا وۄنۍ چھُسے بہٕ بخشان۔ پتہٕ چھُ یِوان ہُمِس نیٚچوِس، دَپانس، بابا، مےٚ ژےٚ آز 2 ؤری گٔے، 3 ؤری گٔے۔ دوٚپنس، پوٚترا، بہٕ ہا اوسُس گرفتارِ بلا، فلٲنۍ سٕنٛدۍ پونٛسہٕ ہا ٲسِم۔ تۄہہِ کۭژاہ لٹہِ آیوسو خوابس منٛز مےٚ مۄکلٲیتو، تۄہہِ ما مۄکلووُس بہٕ؟ تۄہہِ دوٚپوس، ییٚتہِ چھِی نہٕ لیکھِتھ کینٛہہ، خواب ہیٚکہِ کانٛہہ تہِ وٕچھِتھ۔ ہاں، مگر وۄنۍ ہا ییٚلہِ تٔمۍ بخشُس، بہٕ ترٛووہَس تِمو وۄلہٕ زنجیٖرو منٛزٕ۔ پتہٕ کیٛاہ، یہِ ما چھُ ژےٚ تہٕ مےٚ، یہِ چھُ تٲریٖخ، تٲریٖخس منٛز چھُ یِتھۍ واقعات حدٕ کھۄتہٕ زیادٕ۔ توے چھُ امام جعفر صادق سٮ۪ٹھاہ تاکیٖد کران یِمن شبن منٛز، یعنی قرضس ٲسۍزیو جلدی کران نکھٕ والنٕچ، قطعاً ٲسۍزیو نہٕ قرض پننٮ۪ن نکھن پٮ۪ٹھ تھاوان، وَلا وۄنۍ والن پگاہ شُرۍ نکھٕ، وَلا مےٚ چھُ تہٕ تھاو حالس أتی قرض، تھاو أتی۔ قرضس گژھِ یوٗت نہٕ تیوٗت تعجیل کرُن نکھٕ والنس منٛز۔ یہِ چھُ ماہِ ذی قعدہ۔ انشاءاللہ یُس تہِ یتھ یِمن ترٛٮ۪ن شبن منٛز روزدر روزِ، برٛٮ۪سوار، جمعہ تہٕ بٹوار، برٛٮ۪سوار، جمعہ تہٕ بٹوار، رحمت للعالمین صلی اللہ علیہ وسلم فرموو، پروردگار عالمین چھُ یِمن ترٛٮ۪ن دۄہن 900 ؤرین ہٕنٛدٮ۪ن روزن ہٕنٛدۍ ثواب انسانس نامۂ اعمالس عطا کران۔ وۄنۍ چھِو تُہۍ آز سٲری جمع گٔمٕتۍ مومنو، وۄنۍ چھِو تُہۍ آز جمع گٔمٕتۍ، کیازِ اکھ مومن چھُ اسہِ نِش جُدا گوٚمُت۔ آز چھُ 40ہِم شب، أمۍ سٕنٛدٮ۪ن اولادن باب سٕنٛز نماز چھُنہٕ ہٮ۪کان وٕچھِتھ۔ بابس اوس پرٛٮ۪تھ دۄہ برونٛہہ کُن گژھان، پرٛٮ۪تھ نظرِ اوسُس خۄداوندِ کریٖم اکہِ حجٕکۍ تہٕ اکہِ عمرٕکۍ ثواب نامۂ اعمالس عطا کران۔ مگر یِم 40 دۄہ گٔے امہِ نِش ظٲہرن محروٗم۔ مگر رحمت للعالمینس آو سوال کرنہٕ، یا رسول اللہ، اگر بابہٕ یا موج گُزرے، وۄنۍ گوسس بہٕ محروٗم؟ پیغمبرن فرموو، اگر ژٕ قبرِ پٮ۪ٹھ تہِ گژھکھ، لولہٕ سان آسکھ بیٚہوان روبہٕ قبلہٕ، سورہ حمدٕ پتہٕ ستہِ لٹہِ آسکھ پران سورہ انا انزلنا، برابر ٲسی پروردگار عالمین امہِ حجٕکۍ تہٕ امہِ عمرٕکۍ ثواب نامۂ اعمالس عطا۔ اوٚتانۍ اوسُکھ صُبحٲے اژان، بابا ٹھیٖکٕے چھُکھا؟ موجی ٹھیٖکٕے چھکھا؟ لولہٕ سان ٲسہس نظر تراوان، پرٛٮ۪تھ نظرِ اوسُے اکہِ حجٕکۍ تہٕ اکہِ عمرٕکۍ ثواب۔ وۄنۍ چھُے پٮ۪وان کوٚت گژھُن؟ مقبرس پٮ۪ٹھ۔ اتٮ۪تھ رٹ عبرت، دپ، یوتانۍ اوس میون بابہٕ نٮ۪ماز پران، روزٕ تھاوان، لُکن مدد کران، یٲری کران، از گٔے 40 دۄہ، نہ چھِ ہٮ۪کان نٮ۪مازٕے پٔرِتھ، نہ چھِ ہٮ۪کان روزے تھٲوِتھ، نہ چھِ ہٮ۪کان کٲنٛسہِ صدقے دِتھ۔ نہ چھُس بہٕ از أمۍ سٕنٛز قرآنٕچ آوازٕے بوزان۔ مگر امام حسین نیو دوستو، یِہوٚے امام صادق علیہ السلام فرمان، ییٚلہِ تہِ تۄہہِ شِیو میانیو دوستو مُصیٖبت آسیو یِوان، تُہۍ نہ ٲسۍزیو نہٕ پننٮ۪ن مُصیٖبتن پٮ۪ٹھ ودان، بلکہِ تُہۍ ٲسۍزیو میون جد حسین یاد کران۔ تتٮ۪تھ چھُو پرٛٮ۪تھ کُنہِ چیٖزس علاج میلان۔ بہٕ کرہس عرض، اسہِ چھُے بابہٕ گُزریومُت۔ دوٚپُن، ادٕ تیٚلہِ پٔرۍزِ میٲنِس جدس امام حسین مرثی۔ کیازِ امام حسین علیہ السلام چھُ یِمن امامن ہُنٛد جد، یِم امام، امام سجاد، امام زین العابدین، امام محمد باقرس پتہٕ یِم زن نو امام آے، تِمن نون امامن ہُنٛد جد چھُ حضرت سید الشہداء امام حسین علیہ السلام۔ أمِسٕے امامس ییٚلہِ تہِ امام صادق علیہ السلام اوس بوزان، کانٛہہ ذٲکِر آو، پتہٕ اوس دپان، "ژےٚ چھے سا تگان مرثی پرنہِ؟" "اہن حظ، یبنہ رسول۔" دپان اوس، "تلا پردٕ گٔنٛڈِو، تلا یِمن میانٮ۪ن بیٚنٮ۪ن کورٮ۪ن کر آلو۔" دوٚپُکھ، "ؤلِو روٗزِو پردٕ پٔتۍ کِنۍ، آز بوزناوو جدس امام حسین مرثی، آز ہا ودو پننِس جدس۔" پتہٕ اوس پانے تشریف تھاوان دٲیرس منٛز۔ روایتن منٛز آمُت، بڑِ بڑِ اوس ودان۔ مگر بہٕ کرہس عرض، یبنہ رسول اللہ، کمن مُصیٖبتن پٮ۪ٹھ اوسُکھ ودان؟ فرموون، اکھ مُصیٖبت ہا اوسا میٲنِس جدس آمُت، یُس تہِ مُصیٖبت ہا اوسُس یاد کران، بہٕ اوسُس بڑِ بڑِ ودان۔ شاید آسن سُہ مُصیٖبت تہِ یاد کوٚرمُت، ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا جناب حسینس آے دوٚپنَس، بٔے صٲبا، اگر اَسہِ مدیٖنہٕ چھُ نیرُن، مدیٖنہٕ چھُ ترٛاوُن، اَسہِ چھُ گژھُن مکہٕ، یہِ اوس نہٕ وُنہِ کربلا گژھنُک کٕہٕنۍ تہِ بحث۔ دوٚپنَس، اگر أسۍ مدیٖنہٕ چھُکھ دَپان ترٛاوو، مگر ژٕ ہٮ۪کہٕ نا بٔڈِ بابَس خبر؟ بٔڈِ بابَس ہیوٚتُتھ نا اِجازت؟ بٲیِس حسنِ مُجتبیٰ ہَس ہیوٚتُتھ نا اِجازت؟ دوٚپنَس، اَہنہِ بیٚنہِ دٮ۪دِ یِمَن ہیوٚتُم۔ دوٚپنَس، دٮ۪دِ؟ دوٚپنَس، دٮ۪دِ چھُس نہٕ ہٮ۪کان اِجازتٕے ہٮ۪تھ۔ دٮ۪دِ چھُس نہٕ ہٮ۪کان اِجازتٕے ہٮ۪تھ۔ مےٚ چھُ پٮ۪وان سُہ لۄکچار یاد، ییٚمہِ ساتہٕ حسین اوس، بہٕ اوسُس کۄچھِ منٛز آسان، زہرا ٲس مےٚ کۄچھِ منٛز للوان، اَکہِ طرفہٕ ٲسٕم گرٛٹہٕ آسان پیہان، دوٚیمہِ طرفہٕ ٲسٕم حسینا حسینا کران۔ بہٕ کِتھ پٲٹھۍ دَپہٕ دٮ۪دِ بہٕ ترٛاوٕ چٲنۍ قبر؟ کیٛازِ دٮ۪دِ ہٕنٛز قبر تہِ آیہِ نا 40 بناونہٕ، 40 قبرٕ آیہِ جناب فاطمہ زہرا سٕنٛز تہِ بناونہٕ۔ امیر المومنینن دۄکھٕ لدن پانے کھنن جناب زہرا سٕنٛدِ باپتھ 40 قبرٕ۔ کیٛازِ وصیت کٔرٕس جناب فاطمہ زہران، ابوالحسن، یِن سا میٲنۍ قبر نمودار تھاوکھ۔ توے پیٚیہِ امیر المومنینس تہِ 40 قبرٕ کھننہِ، تاکہِ لُکن گوٚژھ نہٕ ترُن فِکرِ جناب زہرا کتٮ۪تھ چھےٚ دفن۔ مگر وٕنکیٚنس چھےٚ ترٛےٚ قبرٕ مشہوٗر، یا مزارِ بقیعس منٛز، نتہٕ چھےٚ پننِسٕے گرس منٛز علی مرتضیٰ ہن دفن کٔرمٕژ، نتہٕ چھےٚ محرابس تہٕ ممبرس درمیان جناب فاطمہ زہرا دفن کٔرمٕژ۔ یتھ ریاض الجنتُک بورڈ چھُ کھٲلِتھ مسجد نبویس منٛز، یہِ حض چھُ ریاض الجنہ۔ پیغمبرن چھُ فرمومُت، یہِ ٹُکرٕ چھُ بہشت کیو ٹُکرو منٛز اکھ ٹُکرٕ۔ علماء لیکھان، شاید ما آسہِ علی مرتضیٰ ہن تٔتی دفن کٔرمٕژ، توے اوس پیغمبر وِزِ وِزِ فرمان، یہِ حض چھُ بہشت کیو ٹُکرو منٛز اکھ ٹُکرٕ۔ شاید ما اوس پیغمبر زانان، ییٚتٮ۪تھ گژھِ میٲنۍ کوٗر فاطمہ زہرا دفن۔ مگر ییٚلہِ آو یِہوٚے حسین علیہ السلام تہٕ والسلام، دٮ۪دِ ہِنٛزِ قبرِ پٮ۪ٹھ زینبس کوٚرُن فرمٲیش، بیٚنہِ دٮ۪دِ، مےٚ یِکھ نا دٮ۪دِ نِش سۭتۍ، بہٕ چھُس نہٕ جُرتٕے کران دٮ۪دِ اجازت منٛگنس۔ ییٚلہِ آو جناب زینب، آیس ترٛیٚیمہِ شبہٕ سۭتۍ، کوٚرُن، السلام علیکِ یا اُماہ، موجی سلامہ بوز۔ علماء لیکھان، شاید گوٚو نہٕ جواب۔ دوٚیمہِ لٹہِ کٔر حسینن سلام، شاید گوٚو نہٕ جواب۔ ترٛیٚیمہِ لٹہِ کٔر حسینن گرٛاو۔ دٮ۪دی، تیٚلہِ وَن تہٕ سُہ محبت کوٚت گٔے؟ ییٚلہِ سرٛادھ کِس تختس پٮ۪ٹھ ٲسٕکھ، ژےٚ کفنس ٲے گنٛڈ مٕژراونہٕ، ژےٚ دۄشوے نرِ کجتھ نٮ۪بر، تیٚلہِ وَن مےٚ سُہ محبت کوٚت گٔے؟ اللہ اکبر۔ علماء لیکھان، شاید آسہِ قبر پھٕٹمٕژ، زہرا آسہِ قبرِ منٛزٕ درٛامٕژ، ووٚتھمُت آسٮ۪س، پوٚترا وَن کتھ کتھ جایہِ وَدے، وَدٕ یا کوفہٕ کِس بازرس منٛز، وَدٕ یا کربلاہس منٛز، کِنہٕ وَدے شام کٮ۪ن تِمن دیوارن پٮ۪ٹھ، یِمن پٮ۪ٹھ سر چون یی آویزان کرنہٕ، کتھ کتھ جایہِ؟ مگر بہٕ پرٛژھاو تٲریٖخس، آیا جناب زہرا وٲژا کربلا؟ ہلال دپان دپان، یُتھُے شمرِ ملعون علیہ لعنہ والسلام، یُتھُے امام حسینن تشریف اوٚن ذوالجناح پٮ۪ٹھٕ، امہِ پتہٕ آو دِنہٕ انعام، دوٚپُکھ، کُس انہِ امام حسینس شہید کٔرِتھ، کُس انہِ امام حسین ہُنٛد سر؟ مگر کینٛہہ پانٛژھ شےٚ نفر گٔے، تِم آیہِ واپس۔ یُتھُے توٚتتھ آے، تُہۍ کیٛازِ یِوان واپس؟ دوٚپُکھ، اَسہِ چھُ باسان فاطمہ زہرا اِستاد۔ بیٛاکھ دَپان، مےٚ وُچھ علی مرتضیٰ اِستاد۔ بیٛاکھ دَپان، مےٚ وُچھ حسن مُجتبیٰ۔ سٲری ژَلان، أسۍ تہِ حض چھُ شُمرا۔ دوٚپُکھ، یہِ چھُنہٕ تُہُنٛد طاقت، یہِ گژھٕ بٕے۔ دَپان، یُتھُے بہٕ گوس، یہِ ملعون، ہلال دَپان، مےٚ وُچھ یہِ ملعون کھوٚت سیٖنے مُبارک امام حسین علیہ السلام۔ ریشے مُبارکس کٔرٕن تھپھ، ہیوٚتُن امام حسینس ذبح کرُن، مگر مےٚ وُچھ امام حسینس زبان دہانہٕ نٮ۪بر۔ اللہ اکبر۔ ہے، مےٚ دوٚپ، حسین ما ترٛیش ژھاران؟ بہٕ گوس عمر ابن سعدس، عمر ابن سعدا، کیٛاہ فرق گژھِ؟ اکھ ترٛیشہِ دام نِمو حسینس۔ حسینس ہا وُچھِم زبان دہانہٕ نٮ۪بر۔ دَپان، أمۍ ملعوٗنن ووٚن نہٕ کانٛہہ جواب۔ بہٕ گوس دوان دوان، مےٚ اوٚن فراتہٕ منٛزٕ آبہٕ گِلاسہٕ۔ یُتھُے بہٕ نزدیٖک ووتُس قتل گاہس، زلزلہٕ گوٚو، انہِ گوٚٹ گوٚو، تیٖرٕ تار گوٚو ہوا، مگر کُنہِ چھُنہٕ کینٛہہ نظرِ گژھان۔ پرٛٮ۪تھ طرفہٕ چھُ گژھان پوٚترو، موجے، پرٛٮ۪تھ طرفہٕ چھُ آلو گژھان۔ مےٚ دوٚپ، خۄدایا، حسینے زِندٕ اوس، یہِ تیٖرٕ تارٕ کیٛازِ گوٚو ہوا؟ یہِ انہِ گوٚٹ کیٛازِ گوٚو؟ یہِ زلزلہٕ کیٛازِ گوٚو؟ وارٕ ترٛٲوٕم نظر، وُچھُم شُمرِ ملعوٗن سرِ حسین ہٮ۪تھ ژلان۔ مےٚ دوٚپُس، یا بدبختا، ہے، ژےٚ چھُے کار تمام کوٚرمُت، ودان کیٛازِ چھُکھ؟ دوٚپُن، کیٛاہ وَنے، پتہٕ پتہٕ چھَم بیٖبا دوران، صدا دِوان، پوٚترا، ہے، ترٛیش دِ سا نا پوٚترا، ہے، پرزٕنووہکھ نا پوٚترا۔ مےٚ دوٚپُس، ملعوٗنا، وۄنۍ کوٚت چھُے نیُن؟ دوٚپُن، بہٕ نِمَے عمر ابن سعدس نِش، بہٕ وَنس، مےٚ کِتھ پٲٹھۍ کوٚرُے حسینس سر جُدا، سر وۄنۍ ہمیشہِ۔ حسین کوٚر شہید امام سانیو وَدٕ ؤنِو تُہۍ لَگَے وَنو یَلہٕ کران۔ وۄنۍ حمید ییٚلہِ کوٚر شہید۔ نیوٗن نِش ابن سعدس تہِ۔ خوٗنخوار ہے، کمہِ حوالہٕ مےٚ گٔے ژےٚ یہِ خوٗنخوار ہے، گیسو رٔٹِتھ۔ اوسُس زبانہِ مُبارک۔ آغا صٲبنِس وننس زُو میون فدا۔ کیٛاہ اوس حال جناب سید شہداء سُنٛد؟ تُہۍ یِم نا نرِ ونو یَلہٕ کران۔ اوسُس زبانہِ مُبارک۔ دندن مۄکھٕ پیٚمٕژ ہام دندن۔ اوسُس زبانہِ مُبارک۔ یہِ کَتہِ گوٚمُت گُزار، بیٚیہِ وُچھمَس پَے کانا کٔرِتھ گوٚو۔ یہِ ہۄنٛڈ ناچارَے ؤٹمٕژ نہٕ ہۄنٛڈ۔ روز زُو میون فدا اَتھ وَدنَس تُہُنٛد۔ پرٛوژھ سادن شُمرس، ژےٚ کِتھ پٲٹھۍ ژےٚ کِتھ پٲٹھۍ کوٚرُتھ؟ امام حسین۔ سۭتۍ۔ أمِس ٲس نا بیٚنہِ ہٕنٛز فِکِر۔ ژٔجہِ مٕتِس حنجرس پٮ۪ٹھ اَتھٕ تھووُن، ہووُن اِشارے بیٚنہِ دٮ۪دن کُن۔ مگر کیٛاہ دوستانو، روے زِ فرات کَنہِ کُلۍ جورا۔ تھٲیِو بوے تھَن محال۔ دَپان فرات کَنہِ کُلۍ جورا۔ آیہِ لَکھ بارے، آیہِ یَکھ بارے۔ وُچھ مےٚ لاران۔ امام حسین امان دوستانو، تِمو